تہٕ 7 دۄہن چھِ یہِ اَمہِ حسابٕچ پنٕنۍ پٲٹھۍ تیٲری کران، پننِس وجوٗدس وضوٗ کران، سام ہٮ۪وان۔ بہٕ گٔیسا نامہِ حق ہیٚنۍ لایق؟ بہٕ گٔیسا دَیہِ سُنٛد ناو ہیوٚن لایق؟ کیٛازِ دَیہِ سُنٛد ناو، محمد سُنٛد ناو، پیغمبر صٲبُن ناو، دَپان 7000 بار۔ وٕچھ کہِ سمجھ نیرِ کَتھ۔ یہِ چھُ اَمے حساب کران 7000 بار لَرِ ہُنٛد مقام۔ تہٕ بہرحال لَرِ ہوو کایناتَس فنا۔ اَتھ وَنو وحدت الوجود۔ وۄنۍ چھُنہٕ کِہیٖنۍ۔ خۄدایَس کُس تام چھُنہٕ یہِ آسان کِہیٖنۍ۔ یہِ انا ییٚلہِ مۄکلیو، یہِ بَنیو ہو۔ ہو گوٚو سُہ۔ یہِ لل چھےٚ بَنیمٕژ سُہ۔ سُہ ہم سُہ، سُے سُے۔ کٔرزِ حاضُر چھِ سُہ بَنیمٕژ۔ سارنٕے عٲرفو دِژ یہِ ژینوٕنی، دِژ نہٕ أکی عٲرفو، اَڑیو دِژ اَکہِ آیہِ، اَڑیو دِژ اَکہِ آیہِ۔ سۄچھ کرٛال صٲب وَنان، ہا پانہٕ بہٕ کُس۔ گوٚو بہٕ ووٚن نا أمۍ، دوٚپُن، بہٕ چھُس نہٕ کِہیٖنۍ۔ پانے اوس، پانے ووت یہِ لل دٮ۪دِ ہٕنٛدِس مقامس پٮ۪ٹھ۔ یعنی لل دٮ۪د یٲژ چھُنہٕ اوٚتَتھ مقامس، سٲنۍ عٲرِف چھِ اوٚتَتھ وٲتمٕتۍ۔ پرٛٮ۪تھ کٲنٛسہِ عٲرفَن چھُ پَنٕنۍ پَنٕنۍ نِشٲنی۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ محترم ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پشوار پروگرام ڈٲلۍ ہٮ۪تھ چھِ أسۍ تۄہہِ برونٛہہ کنہِ حٲضِر۔ پٔتمِس قسطس منٛز کٔر اَسہِ کَتھ للہٕ عارفہ رحمتہ اللہ تعالیٰ علیہ سٕنٛزِ زندگی مُتعلق، یۄس زن تٔمۍ اکھ مشہوٗر معروٗف نظم ؤنمٕژ چھےٚ کپسہِ پوش۔ تتھ کپسہِ پوشس حوالہٕ کٔر اَسہِ کَتھ، تٕہٕنٛز کۭژاہ کرٛیٖٹھ زندگی آیہِ اَسہِ تَتھ منٛز برونٛٹھ کُن، کیٛاہ چھُ تَس پیوٚمُت کَرُن۔ تہٕ بہرحال، سُہ آسہِ تۄہہِ ذہنَس منٛز۔ تہٕ آز زٕ ترٛےٚ دۄہ برونٛہہ جمعہ کِس خۄطبَس منٛز ووٚن مولانا صٲبَن للہٕ عارفہ رحمتہ اللہ علیہ سُنٛد 15 روزہ سفر، یعنی 15 دۄہَن ہُنٛد سفر یُس تُہُنٛد چھُ روحٲنیتَس منٛز، روحٲنی حوالہٕ۔ تہٕ اَسہِ روٗز تشنگی ہِش کہِ أسۍ وٕچھو یہِ 15 دۄہَن ہُنٛد یہِ سفر، تٕہٕنٛز یہِ زَن اَسہِ ہِسٹری بوٗزمٕژ چھےٚ مولانا صٲبنہِ ذٔریعہٕ، اوترٕ تہِ بوٗز۔ تہٕ مگر آز آیہِ مےٚ باسان یہِ نٔو کَتھ اَسہِ برونٛہہ کُن، یُس زَن تۄہہِ تہِ بوٗزمُت آسہِ جمعہ کِس خۄطبَس منٛز۔ لاسٹَس پٮ۪ٹھ ووٚن أمۍ سۄ کَتھ کہِ 15 دۄہَن ہُنٛد سفر تُہُنٛد روحٲنی حوالہٕ۔ تہٕ اَسہِ روٗز تشنگی تہٕ اَسہِ زون مُنٲسِب کہِ أسۍ کَرہو مولانا صٲبَس سۭتۍ أتھۍ مُتعلِق کَتھا باتھا۔ تہٕ عرض کَرہوس کہِ اَسہِ ؤنۍتو یہِ 15 روزہ روحٲنی سفر یُس زَن للہٕ ماجہِ ہُنٛد، للہٕ عارفہ رحمتہ اللہ علیہ سُنٛد چھُ، تہٕ اَمہِ حوالہٕ کٔرۍتو اَسہِ سۭتۍ کَتھا باتھا۔ السلام علیکم۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ زَن تۄہہِ بوٗزوٕ کہِ اوترٕ کِس قٕسطس منٛز کوٚر اَسہِ أمِس ماجہِ ہُنٛد روحٲنی سفر کپشہِ پوش کہِ حوالہٕ، یُس زَن تٔمۍ عمر بھر کرٛیٖٹھۍ منزل طے کٔرمٕتۍ چھِ اَتھ مٲدانَس اندر۔ تِم منزلہٕ طے کرنَس دِژ تٔمۍ تشبیہ کپسہِ پوش کہِ حوالہٕ، تہٕ یُس تۄہہِ بوٗزوٕ۔ آز کرو أسۍ یِہوٚے روحٲنی سفر تُہُنٛد، یُس تٔمۍ أکِس پچھس منٛز حٲصِل کوٚر، تہٕ نوٚو اکھ عجیٖب کہانی ترٛٲو تٔمۍ برٛونٛہہ کنہِ، عجیٖب دٔلیٖل ترٛٲو تٔمۍ برٛونٛہہ کنہِ، یہِ 15 روزہ روحٲنی سفر مدِ نظر تھٲوِتھ۔ اَسہِ چھِ راتھ تہِ اپیٖل کٔرمٕژ، یہِ زن تۄہہِ باوَتھ کٔرٕو وٕنۍ بشیٖر احمد صٲبن، تہٕ انشاءاللہ اَسہِ چھِ وۄمید کہِ أسۍ بوزو یہِ سفر کیٛاہ چھُ، تہٕ بیٚیہِ یِم زن سٲنۍ بوزن وٲلۍ چھِ، تہٕ تَمہِ علاوٕ یِم زن اہلِ طریٖقتس سۭتۍ وابستہٕ چھِ، تِم تہِ بوزن یہِ تہٕ أتی کرن پننہِ جایہِ غور و خوض کہِ حقیٖقتی طریٖقت یا معرفت کتھ چھِ ونان۔ تہٕ یہِ دٔلیٖل تۄہہِ برونٛہہ کنہِ وننہٕ برونٛہہ کرو أسۍ امہِ دٔلیٖلہِ ہُنٛد نچوڑ، امہِ دٔلیٖلہِ ہُنٛد خُلاصہٕ پیش، امہِ سفرُک خُلاصہٕ پیش، تہٕ پتہٕ کرو انشاءاللہ مزید بیٚیہِ تۄہہِ سۭتۍ کتھ۔ بشیٖر احمد صٲب، اکھ دۄہ بنیو أمِس للہٕ ماجہِ اوس گۄڈٕنیُک پھیٖر، 7 ؤرشہِ نِیَکھ سۄ مٲلۍ تہٕ ماجہِ تہِ حضرت بُلبُل شاہ رحمتہ اللہ علیہس نِش۔ اَمہِ ساتہٕ اوس بُلبُل صٲب یور آمُت تہٕ اَمہِ ساتہٕ ٲس وٲنٛس 7 ؤرِش۔ کیٛاہ تام باسیو یہِ 7 ؤری، 7 ؤرشہِ، کیٛازِ یِم ازلہِ مقبوٗل چھِ آسان، تِہُنٛد زیُنٕے چھُ آسان عجیٖب، چھُ حظ؟ یِتھ پٲٹھۍ زَن اولیاء، خاص کر حضرت غوث الاعظم، تٔمۍ چوٚو نہٕ دۄد گۄڈٕنِکۍ دۄہ کِہیٖنۍ، سُہ اوس پَتہٕ صیامُک دۄہ۔ یِتھَے پٲٹھۍ چھِ یِم مادرزاد اولیاء آسان، بُزرگانِ دیٖن آسان، تِہُنٛد زیُن تہِ چھُ آسان عجیٖب، تِہُنٛد لۄکچار تہِ چھُ آسان عجیٖب، تِہُنٛد جوٲنی تہِ چھِ عجیٖب، تِہُنٛد بُجر تہِ چھُ عجیٖب۔ تہٕ ییٚلہِ تِمن باسیو یِہوٚے بدلٕے عالمس منٛز یہِ بٔچی، تہٕ اَمہِ ساتہٕ ٲس شہرت گٔمٕژ کہِ کشمیٖرس منٛز چھُ آمُت بہلہِ پایُک ولی کامل، یُس لگ بگ حضرت امیٖرس برونٛہہ واریاہ کال توٚر یور، تہٕ ییٚمہِ سٕنٛدِ دستہٕ اکھ بوٚڑ بارٕ بادشاہ، یہِ ہسا یہِ مُسلمان بنیو، ییٚمِس پتہٕ ناو پیوٚو صدر الدین۔ تہٕ أمۍ سٕے نِش نی یِمو یہِ۔ تہٕ أمۍ ڈول أمِس دستِ شفقت تہٕ پیشن گویی کٔرنَکھ، یہِ آسہِ بہلہِ پایِک، أمِس مہٕ کٔرِو کِہیٖنۍ، یہِ ترٛٲیِن پنٛنِس حالَس پٮ۪ٹھ۔ تہٕ ہُمو اوس پنٛنہِ جایہِ تصوُر، یہِ ما چھِ کھوٚژمٕژ، یہِ ما چھِ کینٛہہ، أمۍ مَنیو اَمے حِساب۔ تہٕ اَمہِ پَتہٕ چھُ یہِ رٔچھمٕژ حضرتِ سمنانی صٲبَن تہِ۔ کیٛازِ تٕہٕنٛدِ وَننہٕ توٚتَن تہِ چھِ یہِ وٲژمٕژ، تہٕ پَتہٕ چھِ لَلہٕ عارفہٕ سٕنٛدِ ذٔریعہٕ پَتہٕ علمدار سٕنٛزِ ماجہِ اَمِچ خدمت کٔرمٕژ، نظر گُزر منٛز دِژمٕژ۔ گوٚو تِمَن مجلسَن منٛز تہِ ٲس۔ پَنٕنۍ پٲٹھۍ شِوازمٕکہِ حِساب اوس أمِس پَنُن پیٖر، گُروٗ یَتھ وَنان چھِ شِوازمَس منٛز، تہٕ اِسلامَس منٛز وَنان چھِ پیٖر۔ تہٕ أمِس اوس اَکھ گُروٗ، ییٚمِس پنڈت ست بابو ٲسۍ وَنان۔ ست بابو۔ تہٕ مگر مشہوٗر اوس یہِ ست بابو کہِ حِساب۔ سۄد بابو، سۄد نہ، سۄد بابو۔ سۄد گوٚو یِہوٚے شریٖف اِنسان۔ کانٛہہ کٲنٛسہِ وَنان، یہِ ہسا چھُ سۄد اِنسان۔ تہٕ أمِس تہِ اوس شریٖفی مدِ نظر تھٲیِتھ اوس یہِ عُرفِ عامَس منٛز سۄد بابو وَنان۔ تہٕ اَکہِ دۄہ دوٚپ أمۍ، بہٕ گژھٕ پیٖرَس نِش۔ أمۍ سٕے نِش۔ یِہُنٛد گَرٕ، یِتھ پٲٹھۍ زَن اَسہِ پرٛون طریٖقہٕ چھُ منٛزٕ منٛزٕ پیٖرِ کٲملہِ سُنٛد گَرٕ گژھُن، چھا؟ تہٕ یِتھَے پٲٹھۍ دوٚپ أمۍ، آز گژھٕ ہا بہٕ پیٖرَس نِش، گُروَس نِش۔ ییٚلہِ یہِ اور وٲژ یِہُنٛد گَرٕ، تہٕ أمۍ دوٚپ یِمَن، پاپہٕ کَتہِ چھُ؟ یا ٹوٹھ کَتہِ چھُ؟ مٲلۍ پیٖرَس چھِنہ وَنٲنی۔ بابہٕ تہِ چھِس وَنان، ٹوٹھ تہِ چھِس وَنان، لال تہِ چھِس وَنان۔ یِتھَے پٲٹھۍ ووٚن أمۍ، میون یہِ پاپہٕ کَتہِ چھُ؟ تِمو دوٚپُس، سُہ چھُ گورٕ کُٹھِس منٛز وٕنکیٚس ذِکرِ حقَس منٛز۔ ییٚمہِ ساتہٕ کانٛہہ آسہِ ذِکرِ حقَس منٛز تہٕ أمِس چھُنہٕ، اورٕ چھُنہٕ اِجازت آسان کِہیٖنۍ۔ أسۍ چھِ نٮ۪ماز پَران ظٲہِرَن، اَپٲرۍ چھُنہٕ بَنان برٛنٛہہ کِنۍ دَپان، ہے، أمِس مہ سا پٔکِو برٛنٛہہ کِنۍ، أمِس گژھِ نٮ۪ماز قضا، نہ، نٮ۪ماز ڈَلہِ أمِس، گژھان چھُنہ اَدبَس۔ یا کانٛہہ کٲم آسہِ ضروٗری، مگر أسۍ وٕچھو نہٕ یہِ، یُس نفر ییٚمِس نِش یہِ کٲم چھِ، یہِ چھُ آسان نٮ۪مازِ منٛز، أسۍ چھِ پرٛاران۔ ییٚلہِ وۄنۍ دروازٕ بنٛد کٔرِتھ آسہِ، یادِ خۄداہَس منٛز مُنہمِک آسہِ نا، تیٚلہِ ما چھُ اِجازت اورٕ؟ مگر لَلہٕ عارفَن دوٚپُکھ، یہِ ہسا یہِ، بہٕ کَرٕ تٔمِس عالم، مےٚ چھِ ضروٗری کٲم۔ یہِ روٗز أمِس دروازَس تَل، أہٕنٛدِس دروازَس تَل۔ أمۍ کوٚر دستک دیُتمُت آسہِ أمۍ، ٹھوٚک ہیوٗ کوٚرمُت آسہِ أمۍ اِشارٕ، مگر ہُہ چھُ مشغوٗل اَتھ منٛز۔ یاران چھُنہٕ یہِ کُہُنٛد پیٖر چھُ، یہِ کُہُنٛد گُروٗ چھُ۔ اَمہِ پَتہٕ ییٚلہِ نہٕ أمۍ أہٕنٛدِس اَتھ ٹھُکَس غور کوٚر، یہِ اوس تیوٗت اَتھ منٛز مشغوٗل کہِ أمۍ بوٗزا نہ بوٗزا، أمۍ تھووا اوکُن زوٚن نہ تھووا اوکُن زوٚن۔ تہٕ اَمہِ پَتہٕ دِژ کرٛیکھ لَلہٕ ماجہِ، پاپا، چون گُر چھُ ننٛدٕ مرگہِ منٛز ٹھیٖک، سُہ چھُ گاسہٕ کھٮ۪وان۔ ننٛدٕ مرگ چھِ اسلام آبادَس منٛز، اَتھ ساوُتھَس منٛز اَکھ جنٛگُل اَکھ، اَکھ مرگ اَکھ، یِتھ پٲٹھۍ نہٕ أسۍ وَنان چھِ نیوٗر، نیٖرِس ناو ننٛدٕ مرگ۔ أمۍ اوس گُر سوٗزمُت، ٲسۍ نا سوزان جنٛگل برٛونٛہہ۔ أمۍ تہِ اوس گُر سوٗزمُت پہلوانَس سۭتۍ جنٛگل۔ مگر ہُمہِ لگٲو کرٛیکھ، ژٕ مہٕ بَر توکُن پَرواے کِہیٖنۍ، سُہ چھُ وارٕ پٲٹھۍ گاسہٕ کھٮ۪وان۔ یہِ عالم بوٗز، یہِ کرٛیکھ بوٗز، یہِ ہسا یہِ أمۍ پیٖرَن۔ دوٚپُن، یہِ کیٛاہ آسمٲنی کرٛیکھا گٔے؟ تہٕ أمِس پیوٚو یاد، بہٕ اوسُس أتھۍ، أمِس چھُ اوسمُت دِلَس منٛز یِہوٚے خیال ووٚتھمُت، یہِ چھُنہٕ أمِسٕے یوت خطر، یہِ چھُ لگ بگ بَڑٮ۪ن بَڑٮ۪ن تہِ چھُ یہِ نٮ۪مازِ منٛز خیالات یِوان، تہٕ سٲنۍ چھَنہٕ کَتھٕے، اَسہِ چھِ خیالنٕے منٛز آسان گُم گٔمٕتۍ۔ پَیی چھُنہٕ لَگان سانہِ حِساب اَسہِ کۄس رکعت پوٚر، الحمدُ پوٚرا، کُنٛز پوٚرا، کیٛاہ پوٚرا۔ تہٕ أمِس تہِ آو یِتھَے پٲٹھۍ اوسمُت أمِس خیال، تہٕ ہُمہِ لگٲو کرٛیکھ۔ أمۍ دوٚپ، اَمے یہِ کُس سا چھُ دروازَس تَل مےٚ وَنان میٛانہِ دِلٕچ حال؟ یہِ اوس مےٚ تہٕ خۄدایَس پَتہ، بیٚیہِ اوس گُرِس پَتہ۔ تہٕ یہِ کُس، أمۍ تھوٚو دروازٕ اَتٮ۪تھ لَل دِتھ۔ یہِ گوٚو شرمنٛدٕ پَہَن۔ دوٚپنَس، واقعی بہٕ اوسُس أتھۍ سۭتۍ، یہِ ژےٚ ووٚنُتھ۔ لَلہٕ ماجہِ ووٚن أمِس، حالانکہِ یہِ چھِ أمِس طٲلب، دوٚپنَس، وۄنۍ ہاوَے ژےٚ بہٕ ذِکِر کَرٕنۍ کَتھ چھِ وَنان۔ لہذا ژٕ کر سا کٲم۔ أمۍ دوٚپ أمِس، یَتھ کر سا قُلُف۔ یَتھ کمرَس۔ کمرَس کر قُلُف، کُنٛز تھاو پانَس اَتھِ۔ 15 دۄہہِ مٕژرٲوۍ دروازٕ۔ یہِ ژاے اَمہِ ساتہٕ۔ دوٚپنَس، میٛٲنۍ ذِکِر تہِ وٕچھ۔ أمۍ ووٚن نہٕ أمِس گُمنڈَن یا تکبُرَن، دوٚپنَس، میون تہِ وٕچھ، مےٚ وٕچھ چٲنۍ، وۄنۍ وٕچھ ژٕ میٛٲنۍ تہِ۔ اَمہِ پَتہٕ چھِ گژھان 15 دۄہ، یہِ چھُ تھاوان دروازٕ، اَتہِ چھُنہٕ کِہیٖنۍ پَتہٕ۔ ٹوٹلی چھُنہٕ کِہیٖنۍ۔ کُنٛز ٲس نہ أمۍ سٕے اَتھِ، اورٕ مہ ژاو کانٛہہ۔ یہِ گوٚو پریشان۔ یہِ گوٚو اکھ، زٕ چیٖز گٔے أمِس۔ اکھ دوٚپُن کہِ اگر وۄنۍ لل ژھٲنٛڈِتھ، یہِ وٕچھمٕژ چھےٚ واریاہ سون یِوان، مگر یہِ چھُنہٕ ییٚتہِ کِہیٖنۍ۔ قونوٗنی طور تہِ گژھِ یہِ بنٛد۔ ہُپٲرۍ دوٚپُن، یہِ کیٛاہ عجیٖب، یہِ کیٛاہ عجٲیِبہ چھُ؟ تٔمۍ تھوٚو بیٚیہِ دروازٕ بنٛد۔ أمۍ ووٚن نہٕ راز کٲنٛسہِ۔ یہِ چھُنہٕ بہران تہِ وَننَس وۄنۍ کِہیٖنۍ، عیالَس تہِ چھُنہٕ یہِ وَنان کِہیٖنۍ۔ پَتہٕ گٔے بیٚیہِ 15 دۄہ۔ أمۍ دوٚپ، بہٕ وٕچھِ ہا آز وۄنۍ 15 دۄہ بیٚیہِ، کیٛازِ أمِس اوس ووٚنمُت وۄنۍ 15 دۄہ۔ 15۔ أمۍ دوٚپ، 15 دۄہَن کَرٕ بہٕ بیٚیہِ صبر۔ ییٚلہِ أمۍ 15 دۄہ یہِ دروازٕ مُژروو، لل دٮ۪د وٕچھان أتی بیٚیہِ سُہ۔ یِہوٚے چھُ 15 روزہ روحٲنی سفر۔ اَتھ منٛز ژاو اورٕ غٲر کٕہٕنۍ۔ کٕہٕنۍ۔ ہُہ منظر تہِ وٕچھ أمۍ، یہِ منظر تہِ وٕچھ أمۍ۔ یہِ چھُ اَمہِ دٔلیٖلہِ ہُنٛد مۄختصر، یہِ ہسا یہِ، تعارُف اکھ۔ تعارُف اکھ۔ تہٕ اِنشاء اللہ الرحمن وۄنۍ پَرو أسۍ لل دٮ۪دِ ہٕنٛدۍ تِم واکھ، یِمن منٛز یِمن 15 دۄہن ہٕنٛز ذِکِر چھےٚ۔ چھےٚ۔ حضرت، اَسہِ کریو عرض کہِ یہِ 15 دۄہن ہُنٛد یہِ سفر کیٛاہ چھُ؟ تہٕ اَسہِ میٖج اَمِچ، یَتھ أسۍ ہیڈلاین وَنو، سۄ میٖج اَسہِ کہِ کیٛاہ وجہ چھُ گوٚمُت اَتھ اور أمِس اَژنَس۔ تہٕ گوٚو، یہِ ٲس نہٕ سٲری سَکھ کٔرِتھ آمٕژ کینٛہہ، یہِ آیہِ پیٖرَس نِش، نہ، یہِ آیہِ پیٖرَس نِش۔ پیٖرَس نِش۔ تہٕ اَتہِ ییٚلہِ أمِس، تہٕ پیٖر تہِ وٕچھِو تُہۍ، تہٕ ییٚمۍ سُنٛد وٕچھِو تُہۍ، گوٚو لۄکٕٹ بٔچی ٲس یہِ اَمہِ ساتہٕ۔ تہٕ أمِس کُس دیُت اوس یہِ خۄداے سُنٛد اَمہِ ساتہٕ کہِ نیٚبرٕ لگٲو أمۍ کرٛیکھ، أمۍ زون ہُمۍ سُنٛد حال۔ اَتھ حظ چھِ بشیر صٲب وَنان کشف۔ کشف۔ کشف، یہِ چھُ اولیاہَن ہٕنٛز میراث آسان پَتہٕ، اللہ تعالیٰ ہَن دِژمٕژ۔ کیٛازِ تِہِنٛز نظر چھِ پَتہٕ دِلَن پٮ۪ٹھ آسان، چھَنہ؟ حضرت۔ یہِ چھِ تَمہِ کُے عکٲسی۔ تہٕ یہِ چھُ اولیاہَن بجر اللہ تعالیٰ ہَن دیُتمُت، اَسہِ تہِ دِیِن اَمہِ منٛز حصہٕ۔ آمین۔ کیٛازِ أسۍ تہِ چھِ خۄدایَن پٲدایشا اَکھ کٔرمٕژ، اگر اَمہِ منٛز اَسہِ تہِ دونی ژونی حصہٕ یی تہٕ آمین۔ باسہِ رسوٗلِ خۄدا۔ آمین۔ دَپان، ییٚمہِ ساتہٕ تَمہِ وقتٕکۍ فقیٖرِ خۄدا ذِکِر ٲسۍ کران، یادِ خۄدا ٲسۍ کران، غورٕ کُٹھِس منٛز ٲسۍ اَژان، تِم ٲسۍ گاسُک کوٚڑ ۂژِس گنٛڈان۔ سُہ اوس اکھ خاص گاسہٕ یَتھ زَن وَنان چھِ درٛۄبہٕ۔ یِتھ پٲٹھۍ زَن یہِ چھُ، یہِ گاسُک کوٚڑ، یہِ چھُ عجیٖب۔ یہِ اوس اکثر آسان اَمہِ وقتہٕ کٮ۪ن شِو ازمہٕ کٮ۪ن، یِم زَن تَتھ سۭتۍ مُنسلِک ٲسۍ، تِمَن اوس آسان یہِ اکثر لٲگِتھ۔ لٲگِتھ۔ یہِ چھِ علامت نیستی ہٕنٛز۔ کوٚڑ چھُنہ زَنٮ۪ن زیور۔ زیور۔ یہِ چھُ طریٖقتٕچ اکھ عکٲسی۔ دوٗر تہِ چھِ پننہِ جایہِ عکٲسی۔ یہِ نَس ژومُت تہِ چھُ پننہِ جایہِ۔ تہِ وَنو أسۍ کُنہِ ساتہٕ۔ وٕنکیٚس بس ییٚمہِ چھِ اکھ کَتھ۔ یہِ چھُ سۄنہٕ سُنٛد تہِ آسان وٕنکیٚس، رۄپہٕ سُنٛد تہِ اوس یہِ وقتس پٮ۪ٹھ، تہٕ نہ چھُ یہِ لل دٮ۪دِ سۄنہٕ سُنٛد، نہ چھُ رۄپہٕ سُنٛد، نہ چھُ کُنہِ لٔکرِ ہُنٛد۔ یہِ چھُ گاسہٕ۔ گاسہٕ۔ خاص اکھ درٛۄبہٕ گاسہٕ۔ درٛۄبہٕ چھُ سبزی تہِ، خۄدرو سبزی۔ برٛونٛہہ ٲسۍ درٛۄبہٕ کھٮ۪وان، أسۍ تہِ چھِ درٛۄبہٕ کھیوٚمُت۔ تَتھ منٛز ٲسۍ سیُن تہٕ ییٚلہِ سِنِچ وٮ۪ژھٕے ٲس آسان، أتی ٲسۍ اَنان کرٛالہٕ مٔنٛڈۍ، مٲدان ہَنٛد، وۄپَل ہاکھ، یہِ أبیٖج، تَتھ منٛز اوس درٛۄبہٕ تہِ آسان۔ درٛۄبہٕ تہِ چھُ اَکھ سبزی اَکھ۔ تہٕ یہِ چھِ علامت اَتٮ۪تھ ہَتہٕ کَڑِ ہٕنٛز۔ ہَتہٕ کٔڑۍ چھِ کران مُلزِمَس۔ مُجرِمَس۔ مُلزِمَس۔ پَتہٕ چھِس پَکناوان۔ سُہ کُس تہِ مُلزِم آسہِ، اگر یہِ بوٚڑ مۄہنیو تہِ اوس، ہَتہٕ کٔڑۍ چھِس۔ اگر یہِ لۄکُٹ غریٖب اوس مُلوث، أمِس تہِ چھِ یِہوٚے ہَتہٕ کٔڑۍ، شِستٕروٗ۔ ہَتہٕ کٔڑۍ گوٚو، یہِ ہسا گوٚو بنٛد۔ أمِس چھِ اَتھ ہَتہٕ کَڑِ تھپھ کٔرِتھ پَکناوان۔ کھا بادشاہَس نِش پَکناونَس، کھا پَتہٕ قٲد پَکنَس۔ یُس یہِ 15 دۄہَن اَمہِ ووٚن، کر سا قُلُف بنٛد، یہِ چھُ قٲد۔ قٲدٕچ علامت، چھَنہ؟ أمۍ گٔنٛڈ پانَس ہَتہٕ کٔڑ یہِ، مگر یہِ گٔنٛڈ أمہِ حقیٖقی، بہٕ چھُس نہٕ کینٛہہ۔ یِہوٚے چھُم کھیوٚن درٛۄبہٕ۔ تہٕ بہٕ ہسا آیَس ہَتہٕ کَڑِ گٔنٛڈِتھ۔ بہٕ ہسا، أسۍ چھِنہ ییٚمہِ ساتہٕ کینٛہہ سرنڈر آسہِ کَرُن، ہے مےٚ حظ مون، ہے مےٚ حظ مون۔ گوٚو اَژٲنۍ اَژٲنۍ چھِ کیٛاہ تام باسان، یہِ کِتھ پٲٹھۍ ژایہِ اَتھ چِلہٕ کوٹھہِ منٛز، اَتھ غورٕ کُٹھِس منٛز۔ اَکھ گوٚو ڈَسمہٕ ڈَسمہٕ کٔرِتھ اَژو، لینٛفہٕ پینٛفہٕ پَکناوو، کانٛگڑِ پَکناوو، سَماوار پَکناوو، چھِ حظ؟ یَتھ پٲٹھۍ أسۍ چِلَس اَژان چھِ۔ بیٚیہِ تھاوو بیٹری تہِ أتی، بیٚیہِ تھاوو أزکہِ حِساب فون کال تہِ أتی، اَتھ سا فون وون۔ یہِ تہِ چھُ طریٖقے، مگر یہِ ٲس لل دٮ۪دِ تہِ طریٖقہٕ۔ دَپٮ۪س، بہٕ ژایَس ہَتہٕ کٔڑۍ کٔرِتھ۔ تھٲے سُہ قُلُف دِتھ۔ جیل خانَس چھُنہ قُلُف آسان دِتھ، تور چھےٚ دِوان اَژنہٕ کٲنٛسہِ۔ سُہ چھُ داروگہٕ، داروگَس اَتھِ آسان کُنٛز۔ ہُہ بنوو أمۍ داروگہٕ۔ داروگہٕ۔ دوٚپنَس، کُنٛز چھُے پانَس اَتھِ، بہٕ ما ژَلہٕ کُنہِ۔ تہٕ وۄنۍ چھُ سوال کہِ پَتہٕ کِتھ پٲٹھۍ کٔرۍ أمۍ تِم بنٛد پیش؟ تہٕ اَتٮ۪ن چھُ وۄنۍ کوٚڑ گنٛڈٕنۍ گنٛڈٕنۍ۔ گۄڈٕ کیٛاہ چھُ کَرُن؟ عبادت کرنہٕ برٛونٛہہ کیٛاہ چھُ کَرُن؟ وضوٗ۔ وضوٗ، وضوٗ۔ چھُنہ وضوٗ کَرُن؟ وضوٗ چھُ زٕ۔ اَکھ گوٚو شرعی وضوٗ، یُس آبہٕ سۭتۍ چھُ کَرُن۔ سُہ چھُ غٲر مُسلِمَن تہِ تہٕ اَسہِ تہِ۔ تِم تہِ چھِ چھَلان صُبحٲے بُتھ، پَتہٕ پَنٕنۍ پٲٹھۍ پوٗزا کَران، اَسہِ تہِ چھُ چھَلُن بُتھ۔ مگر یہِ ژایہِ وۄنۍ قٲد خانَس، أمِس چھُ اَتٮ۪تھ گۄڈٕ وضوٗ کَرُن، مگر روحٲنی وضوٗ۔ روحٲنی وضوٗ کوٚر أمۍ اَمی سۭتۍ شروٗع۔ حضرت، اَتٮ۪تھ تٔر یہِ کَتھ فِکرِ کہِ یُس أمۍ یہِ پانَس یَتھ ہَتھ کٔرۍ وَنو، گوٚو ترٛوو أمۍ ییٚلہِ جیلَس منٛز، قٲد خانَس منٛز گوٚو اِنسان، یہِ گژھِ پَتہٕ عالمَس منٛز وۄنۍ۔ أمِس کیٛاہ پَتہٕ گَرٕ؟ یہِ چھُ بیٚیہِ سوال وۄنۍ۔ یہِ چھُ بیٚیہِ سوال۔ یہِ چھُ بیٚیہِ سوال۔ یہِ چھُ قٲد خانَس منٛز۔ کوٚر أمۍ پَنُن پان حوالہٕ۔ وۄنۍ کَم خیال یِن أمِس گُرۍ گُپنَن ہِنٛدۍ تہٕ باقٕے چیٖزَن ہِنٛدۍ کَم خیال؟ گوٚو مےٚ باسان أمۍ دیُت سادوَس أتی گۄڈٕنٮ۪تھٕے یہِ باس کہِ اَسہِ کِتھا پٲٹھۍ چھُ خۄدایَس کُن گژھُن۔ یہِ دیُت أمۍ باس، بہٕ کیٛاہ دٔپِتھ ژایَس سُہ، بہٕ چھَس نہٕ کِہیٖنۍ۔ کانٛہہ کٲنٛسہِ وَنان، بہٕ چھَس گاسہٕ کرٛٔٹھ، بہٕ ہسا چھُس تِنہٕ کاک، چھِنہٕ حظ وَنان؟ بہٕ ہسا چھُس کھسہٕ خاشاک، گاسہٕ کرٛٔٹھ۔ یہِ ہٲو أمۍ، یہِ کٔر أمۍ عملی، اَمِچ عملی ثبوٗت دِژ أمۍ۔ تہٕ أتی چھِ لَلہٕ موج ییٚمہِ آیہِ وَنان، یہِ گۄڈٕنٮ۪تھ اَژنَس، وضوٗ کَرنَس۔ ست دِش سنگے پوتر دُرُم۔ ست دش، ستن دۄہن کوٚر أمۍ یہِ وضوٗ۔ ست، یہِ چھُ سنسکرت۔ ست گٔے ست، دش گٔے دۄہ۔ گۄڈٕنِکٮ۪ن ستن دۄہن چھُ یہِ وضوٗ کران۔ یہِ وضوٗ اَمہِ قٕسمُک، یعنی تیٲری کران یادِ حقٕچ۔ اَسہِ چھِ 2 مِنٹ لگان وضوٗ کرنس، تہٕ ژاے نٮ۪مازِ، چھےٚ نا مطلب؟ أمِس چھُ کوٚت تام گژھُن۔ یہِ چھِ آبہٕ ورٲیی ستن دۄہن وضوٗ کران اَتٮ۪ن۔ وُنہِ چھَنہٕ یہِ ناو ہٮ۪ن لایق پانَس وَنان کینٛہہ۔ ییٚمۍ سُنٛد أمِس ناو ہیوٚن چھُ، یعنی ییٚمۍ سٕنٛدِس ناوٕ سۭتۍ أمۍ یادِ خۄدا کَرُن چھُ، وُنہِ چھَنہٕ یہِ تہِ کَران کینٛہہ۔ پوتر، پوتر پیٚیہِ وا تیرے در، یہِ چھُ سنسکرت، پوتر گوٚو یِہوٚے کوٚڑ۔ ست دِشہِ گوٚو ستن دۄہن، دِشہِ گوٚو دَہ، دَہ تہِ تہٕ دِن تہِ۔ ست دِشہِ سنگے پوتر مالہِ دوٚرُم۔ گۄڈٕنِکٮ۪ن ست دۄہ مۄکلے أتی، ست دۄہ مۄکلے وضوٗوَس سۭتۍ، وضوٗوَس سۭتۍ۔ تہٕ ستن دۄہن چھِ یہِ اَمہِ حِسابٕچ پنٕنۍ پٲٹھۍ تیٲری کران، پننِس وجوٗدس وضوٗ کران، سام ہٮ۪وان۔ بہٕ گٔیسا نامہِ حق ہیٚنۍ لایق؟ بہٕ گٔیسا دَیہِ سُنٛد ناو ہیوٚن لایق؟ کیٛازِ دَیہِ سُنٛد ناو، محمد سُنٛد ناو، پیغمبر صٲبُن ناو، دَپان 7000 بار۔ وٕچھ کہِ سمجھ نیرِ کَتھ۔ یہِ چھُ اَمے حِساب کران 7000 بار زٮ۪و بہٕ چھَلہٕ۔ یہِ چھُنہٕ وۄنۍ آبہٕ سۭتۍ، آبہٕ سۭتۍ کیٛاہ چھَلو 7000 بار؟ آبہٕ سۭتۍ چھُ اَسہِ شرعی قونوٗن، ترٛیٚیہِ لَٹہِ بَس آب۔ چھا؟ پَتہٕ گوٚو وۄنۍ ایٖزاد تہِ اگر کانٛہہ بَرِ، مگر زیادٕ سے زیادٕ چھُ ترٛیٚیہِ لَٹہِ بَرُن۔ تہٕ اگر وۄنۍ کانٛہہ بیٚیہِ یاربَلَس پٮ۪ٹھ گٲنٛٹَس، أمِس وَنو اِسراف، أمۍ کوٚر تیٚلہِ اِسراف۔ اگر وۄنۍ یاربَلکُے آب تہِ آسہِ، تَمہِ پَتہٕ تہِ چھُ اِسراف۔ ییٚلہِ وۄنۍ نارِ منٛز آسہِ توٗلِتھ، تیٚلہِ چھُ زیادَے اِسراف۔ تہٕ ییٚتٮ۪ن چھُنہٕ تِتھ پٲٹھۍ۔ ییٚتٮ۪ن چھُ یہِ تہِ زانہِ لَلہٕ عٲرفہ، یہِ کیٛاہ ٲس، یہِ کَمہِ حِساب ٲس پنٛنِس وجوٗد چٮ۪ن رَگَن سام ہٮ۪وان، وجوٗد کِس أنٛدروٗنَس سام ہٮ۪وان۔ ست دِشہِ سنگے پوتر دوٚرُم۔ 103 ترٛوپرِ مٲس تہٕ روٗزٕس رسٲے۔ تہٕ گۄڈٕنِکٮ۪ن ستن دۄہن ییٚلہِ أمۍ یہِ روحٲنی وضوٗ کوٚر تہٕ سپدے یہِ تیار، یعنی اتھ ونو أسۍ، أمۍ کٔر پننِس پانس سۭتۍ موٹِویشن اکھ، آمادٕ کوٚر أمۍ پنُن پان یادِ حق خٲطرٕ۔ ییٚلہِ وۄنۍ یِم ستھ دۄہ مۄکلے، یہِ ہفتہٕ ونو أسۍ، دپان نٔیمہِ دۄہ، نو دشی 103 ترٛوپرِ ماس تہٕ روٗزٕس رسٲے۔ دپان، ییٚلہِ وۄنۍ أمۍ یادِ حق شروٗع کوٚر، أمۍ کٔرۍ پننہِ وجوٗدٕکۍ سٲری دارِ دروازٕ بنٛد۔ ہُپٲرۍ گوٚو ظٲہری طور کمرٕ بنٛد، گوٚو نا؟ کُنٛز کَس اَتھِ چھِ؟ غورَس اَتھِ۔ یپٲرۍ چھِ وُنہِ وجوٗدٕکۍ دارِ دروازٕ یَلَے، اَکُے نہٕ کینٛہہ، واریاہ۔ یِم کٔرِن بنٛد، وضوٗ کٔرِتھ۔ اَمِچ نِشاندہی چھِ قرآنِ مجیدس منٛز۔ اَتھ چھِ وَنان طریٖقتس منٛز ہَتھ در بنٛد تہِ، نَو در بنٛد تہِ۔ ہَتھ در بنٛد، ستھ دروازٕ بنٛد، نَو در بنٛد۔ اَڑیو چھِ ہَتھ در بنٛدٕچ ذِکِر کٔرمٕژ، اَڑیو چھِ نَو در۔ نَو چھِ پَتہٕ سطرٕچ جایہِ زٕ سوراخ، یِم چھِ زٕ بَرٕ، یِم چھِ، تِم ہٮ۪تھ چھِ پَتہٕ نَو۔ تہٕ اَمہِ ترٛۄپرِ نَوَے وجوٗد چھِ دارِ تہٕ بَرٕ۔ گٔے مُکمل جیل یہِ۔ وۄنۍ ژاے یہِ پننہِ گۄپھِ جیل۔ اوٚتام ژاے ظٲہری منٛز، کمرس منٛز جیل، ژاے نا؟ تہٕ کُنٛز چھِ غورس اَتھِ۔ بہٕ دوٚپ، نہ، وُنہِ چھَس بہٕ یَلَے۔ اوٚتام اوس اَکُے دروازٕ کوٚرمُت بنٛد، مےٚ چھِ نَو دروازٕ وُنہِ یَلَے، نَو دارِ یَلَے۔ لہذا کٔر أمۍ گۄڈٕ وضوٗ کٔرِتھ دارِ ترٛوپرِم، دارِ ترٛوپرِم، یعنی بنٛد کٔرِتھ۔ بنٛد کٔرِتھ۔ اَمِچ نِشاندِہی چھِ اللہ تعالیٰ قرآن مجیدس منٛز وَنان، یہِ زَن اَسہِ مسجد منٛز تہِ چھُ اَکہِ دۄہ ووٚنمُت، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ولقد خلقنا فوقکم سبع طرائق۔ اے میانیو بندو، تُہنٛدِ وجوٗدٕ ہیٚرۍ کِنۍ، تُہنٛدِ وجوٗدٕ ہیٚرمِس حصس منٛز چھِ مےٚ ستھ بجہِ مین روڈس تۄہہِ بنٲومٕتۍ۔ طرائق، یتھ ونو بائی پاس، یِتھ پٲٹھۍ وٕنکیٚس کشمیٖرس منٛز چھُ بوٚڑ بارٕ بائی پاس، چھُنہ؟ دپان امہِ کھۄتہٕ بائی پاس چھُ مےٚ تُہنٛدِ وجوٗدٕ ہیٚرۍ کِنۍ، فوقکم گوٚو ییٚمہِ ہیوٚر، ییٚمہِ ہیوٚر۔ پتہٕ ونان اللہ تعالیٰ، وما کنا عن خلق غافلین، بہٕ چھُس نہٕ تُہنٛدیو عملو نِش بے خبر کینٛہہ۔ مےٚ چھِ ستھ بٔڑۍ وتہٕ تُہنٛدِ وجوٗدٕ ہیٚرۍ کِنۍ بنٲومٕتۍ۔ یہِ چھُ قرآن مجید سورہ مومنون۔ تہٕ بہٕ چھُس نہٕ تُہنٛدیو اعمالو نِش، تُہنٛزو رایو نِش، تُہنٛدیو خیالاتو نِش غٲفِل کینٛہہ۔ یِم ستھ طرائق، یہِ چھُ طریٖق، طریٖق گٔے وَتھ، طریٖق گوٚو راستہٕ۔ طریٖقت چھِ وَنان تَوَے، طریٖقت چھِ وَنان اَتھ وَتہِ منٛز، روحٲنی وَتہِ منٛز۔ تہٕ مےٚ ہسا چھِ تُہنٛدِ وجوٗد ہیٚرۍ کِنۍ بٔڑۍ طرق، طرق چھِ وَنان تَتھ وَتہِ یۄس مین روڈ آسہِ۔ اَپٲرۍ ہسا چھُ یُن گژھُن تُہنٛدِس وجوٗدَس یِوان، اِمپورٹ ایکسپورٹ چھُ اَپٲرۍ گژھان، درآمد برآمد یَتھ وَنان، یورٕ تہِ گژھان کیٛاہ تام، اورٕ تہِ یِوان کیٛاہ تام۔ یِتھ پٲٹھۍ روڈَن ہُنٛد طریٖقے چھُ، یورٕ تہِ گژھان گاڑِ، اورٕ تہِ گژھان، یورٕ تہِ گژھِ مال، اورٕ تہِ گژھِ مال۔ مےٚ ہسا چھُ تُہنٛدِ وجوٗد کِس شہرَس، تُہنٛدِ وجوٗد کِس مُلکَس، تُہنٛدِ وجوٗد کِس دُنیاہَس ستھ بجہِ سڑکہٕ کجمَژ، یَپٲرۍ تُہۍ اِمپورٹ ایکسپورٹ کران چھِو۔ کیٛاہ چھُو اَنان اورٕ، کیٛاہ چھُو دِوان یورٕ۔ تہٕ بہٕ نسا چھُس نہٕ غٲفِل، وما کنا عن خلق غافلین۔ بہٕ چھُس نہٕ پننٮ۪ن لوٗکَن نِش، یِم مےٚ پٲدٕ کٔرمٕتۍ چھِ، پننٮ۪ن بنٛدَن نِش غٲفِل کینٛہہ۔ یِمے ستھ مین روڈس کٔرۍ أمۍ بنٛد۔ پتہٕ چھُ وۄنۍ، أمۍ ووٚن نا، خۄدایَن ووٚن اَتہِ ہیٚرمٮ۪نٕے ہُنٛدُے یوت، بۄنہٕ کٔر نہٕ أمۍ ذِکِر کینٛہہ۔ تَوَے اَتٮ۪ن گژھِ مُغالطہٕ، نَتہٕ نا وۄنۍ ییٚتٮ۪تھ چھِ، أمۍ ما کوٚر بۄنمہِ پورشنٕچ، أمۍ کوٚر ہیٚرمہِ پورشنٕچ یہِ کِراے۔ تہٕ یِمے نَو دارِ پَر کٔرۍ أمۍ ترٛوپرِم بار، مگر یہِ کوٚر أمۍ دوٚیمہِ ہفتہٕ گوٚو وۄنۍ شروٗع۔ 9 10 نٔیمہِ دۄہ کران چھُ وۄنۍ یہِ شروٗع۔ 8 دۄہن چھُ یہِ۔ حضرت، ییٚتٮ۪تھ چھُ اَسہِ تران فِکرِ، اَکھ کَتھ آیہِ مےٚ ذہنَس منٛز ییٚتٮ۪تھ۔ أسۍ ییٚلہِ یِمَن اولیاء کرامَن ہٕنٛز کَتھ کَران چھِ، تہٕ اَتہِ چھِ عقل حٲرتَن گژھان۔ ییٚتٮ۪تھ أسۍ وَنان چھِ، کیٛاہ سا مَسا کَر اولیاء، اولیاء، یہِ اولیاہَن کوٚر، ژٕ کَر تی۔ تہٕ مےٚ باسان، یہِ چھےٚ کَتھٕے وَننی بے شور کَتھ۔ کیٛاہ کَرِ وٕنکیُک اِنسان، کیٛاہ سونٛچہِ اَمہِ حِسابہٕ وٕنکیُک اِنسان؟ گۄڈٕنٮ۪تھ ییٚلہِ ظٲہری وٕچھو، 15 دۄہَن یا رٮ۪تَس چھےٚ یہِ اَتہِ أنٛدرٕ، أمۍ کھیوٚو کیٛاہ، أمۍ چیوٚو کیٛاہ، أمۍ سُنٛد بول براز، أمۍ سُنٛد باقٕے چیٖز۔ پَتہٕ کوٚر أمۍ کھٮ۪نٕکۍ دروازٕ تہِ بنٛدٕے، وٕچھنٕکۍ دروازٕ تہِ بنٛدٕے، بوزنٕکۍ دروازٕ تہِ بنٛدٕے، مُشُک ہٮ۪نٕکۍ دروازٕ تہِ بنٛدٕے۔ أسۍ چھِ وَنان، یہِ چھِ عام کَتھ تھٲومٕژ، ہے، یِم کَر، یہِ کَران اوس، تی کَر ژٕ تہِ۔ اَتھ چھِنہٕ أسۍ، یہِ کۭژاہ گوٚب کَتھ چھِ مےٚ باسان وَنٕنۍ۔ تہٕ بہرحال، یہِ چھِ نٔیمہِ دۄہ کوٚر أمۍ یہِ شروٗع، کوٚر أمۍ یہِ دٔہمہِ دۄہ، وۄنۍ چھُ دٔہمہِ دۄہ۔ دَشہِ دَشہِ، اَتٮ۪ن چھِ زٕ دَہ وۄنۍ، دَشہِ دَشہِ، دَشہِ گوٚو دٔہمہِ دۄہ۔ یہِ گوٚو دۄہ، یہِ گوٚو دَہ۔ دَشہِ دَشہِ دوار شوٗژرووُم۔ دَپان ییٚلہِ وۄنۍ دٔہِم دۄہ گوٚو شروٗع، دارِ دروازٕ گٔے بنٛد، ووٚتھُس بہٕ بۄن۔ بٔنمِس وجوٗدس کٔر مےٚ وۄنۍ صفٲیی، کلاے۔ وضوٗ اوس گوٚمُت آلریڈی۔ نہ، وۄنۍ ٲس یہِ عمل یَتھ أمۍ وۄنۍ شروٗع کٔر، یہِ اوس گۄڈٕ بۄن، بٔنمِس، پننہِ وجوٗد کِس بٔنمِس شہرس۔ دَشہِ دَشہِ دوار پنُن شوٗژرووُم، ایکادشے ژٔنٛدرمس کوٚرُم ہیوٚر۔ ایکادشے، ایکادشے گٔے کٔہمہِ دۄہ۔ کٔہمہِ دۄہ کھوٚتُس ہیوٚر۔ یہِ دٔہمِس دۄہس منٛز کوٚر مےٚ پانہٕ پوٗرٕ صفٲیی، کلاے یَتھ وَنو أسۍ۔ کٔہمہِ دۄہ کھوٚتُس ہیوٚر عرشس پٮ۪ٹھ، یَتھ کلہٕ وَنو أسۍ۔ ایکادشے ژٔنٛدرمان کھٔژٕس ہیوٚر۔ دوا دشے مۄنٛڈلہِ دکھ شوٚمرووُم بٔہمہِ دۄہ۔ دوا دشہِ۔ یہِ چھِ کرٛٮ۪ن۔ دوا دشہِ۔ دوا گٔے بس، یہِ چھُ سنسکرت، یہِ چھُنہٕ فارسی کینٛہہ۔ دوا دشہِ بٔہمہِ دۄہ۔ بٔہمہِ دۄہ کیٛاہ سا کٔر مےٚ کٲم؟ دُنیہٕکۍ مۄنٛڈل گٔے کاینات۔ چھِنہ وَنان، اکھ ییٚلہِ کُنہِ جایہِ ٲسۍ آسان بِہِتھ، تَتہِ ٲسۍ مۄنٛڈلِس منٛز تِم بِہِتھ۔ یَتھ منٛز ییٖژ تِم بِہِتھ ٲسۍ، تَتھ چھِ وَنان مۄنٛڈل۔ اَتھ سٲرسٕے وَنان چھِ کایناتَس مۄنٛڈل۔ یہِ چھُ وَنان، بٔہمہِ دۄہ ہسا کوٚر مےٚ سٲرسٕے کایناتَس، یہِ ہسا یہِ، سُہ اوٚنُم پانَس کُن۔ دوا دشے مۄنٛڈلہِ دکھ شوٚمرووُم ییٚمہِ کایناتٕکۍ سٲری اطراف۔ کایناتٕکۍ اطراف، شُمال، جنوٗب، ہیوٚر، بۄن وغٲرٕ، یِم کٔرۍ مےٚ پانَس منٛز شوٚپرٲوِتھ بٔہمہِ دۄہ۔ گوٚو کاینات ژوٚمرو أمۍ پانَس منٛز۔ یہِ چھُ بٔہمہِ دۄہٕچ دٔلیٖل۔ ترٛیٚیو دشے تربتی وٲژٕس کاے۔ ترٛیٚیو دشے، ترٛوہٲیمہِ۔ تربتی۔ ترٛےٚ سنگم، ترٛٮ۪ن سنگمن نِش وٲژٕس بہٕ۔ ترٛےٚ سنگم۔ سنگم چھِ وَنان ییٚتٮ۪ن زٕ آب رَلَن۔ زٕ دٔریاو ییٚتٮ۪تھ رَلَن، یہِ بحرین، یِتھ پٲٹھۍ وَنان سورہ الرحمنس منٛز چھِ مرج البحرین۔ تِم چھِ زٕ دٔریاو رَلان، زٕ سنگم۔ ییٚتہِ آبَس تہٕ آبَس میُل گژھِ۔ أمۍ ووٚن ترٛےٚ سنگم، ترٛٮ۪ن سنگمن ہٕنٛز دٔلیٖل۔ ترٛیٚیو دشے تربتی سنبھالُن۔ یہِ چھِ ییٚتہِ نِش وۄنۍ دٔلیٖل۔ ییٚتہِ چھَنہٕ یہِ سورُے مےٚ اوٚنمُت تٔمۍ پانَس نِش، سورُے اوٚنُن، ووٚٹُن، تھووُن ییٚتہِ۔ یہِ گوٚو اَکھ سنگم۔ ہیٚرِ وَسُن ڈٮ۪کہٕ نِش بۄن۔ بیٛاکھ سنگم گوٚو یورُک، بیٛاکھ سنگم گوٚو یورُک۔ اَتٮ۪ن چھِ ترٛےٚ روحٲنی دٔریاو میلان۔ أتی چھُ بَٹَس ٹیوٚک آسان۔ أسۍ کۭتیٛاہ غفلتَس منٛز چھِ۔ أسۍ کوٗتاہ، ہے، ژٕ کَرناکھا مےٚ ٹیوٚک؟ چھِنہ وَنان؟ ہے، تیٚلہِ چھا ٹیوٚکُے کَرُن؟ یہِ چھُنہ اَسہِ حقارت کَرُن؟ حقارت۔ چھِنہ حقارت۔ سُہ چھُ بَٹہٕ پٲٹھۍ نِشٲنی کہِ اَتٮ۪تھ کُس مقام چھُ۔ یہِ چھُ اعلیٰ مقام۔ تَوَے دِژ اَمِچ نِشاندِہی مُسلمان عٲرفو تہِ۔ احمد بٹہٕ وٲرۍ تہِ ووٚن ٹیوٚک زُنار، ٹیٚکِچ دٔلیٖل چھِ۔ ساروٕے، احد زرگرن تہِ ووٚن، ساروٕے ووٚنمُت چھُ ٹیٚکِچ دٔلیٖل۔ یُس وۄنۍ بے خبر میٛٲنۍ پٲٹھۍ آسہِ، تٔمِس چھُنہٕ ویان یہِ کینٛہہ۔ تٔمِس چھُنہٕ ویان اَمہِ موٗجوٗب کہِ تٔمِس چھُنہٕ لذت یِمن مقامن ہُنٛد وٕچھمُت۔ تٔمِس چھُنہٕ پتہ یہِ کیٛاہ دٔلیٖل چھِ۔ سُہ چھُ اَتھ دَپان، یہِ ہسا چھِ یِہوٚے خۄدا دِنہٕ نجات، یِہوٚے شِرکا ہیوٗ۔ یہِ چھِ دَپان، 13ہمہِ دۄہ وٲژٕس بہٕ یوٚتَتھ۔ یہِ دٔلیٖل کیٛاہ چھِ وۄنۍ؟ یہِ دٔلیٖل چھِ قرآنِ مجیدس منٛز۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ۔ ثم دنا فتدلی فکان قاب قوسین او ادنی۔ ییٚلہِ سون رسوٗلِ خۄدا معراجس کھوٚت، پتہٕ روٗز تتہِ بُمن دۄن ہٕنٛز، بُمن یہِ منٛزٕ باگ چھُ، مگر پتہٕ ونان او ادنی، سۄ تہِ گٔے ختم۔ سُہ دوٗرٮ۪ر تہِ گوٚو ختم۔ یہِ چھِ معراجٕچ دٔلیٖل۔ ہیٚرِ ؤژھ یپٲرۍ، أمۍ ہٲو وَتھ، بہٕ کپٲرۍ ووتُس اوٚتَتھ۔ یِم زَن سٲنۍ بوزَن وٲلۍ عٲرِف آسَن، تِمَن آسہِ پوٗرٕ پٲٹھۍ یِوان سَمجھ۔ یِم وۄنۍ نوزاد آسَن، تِمَن چھُ تھوڑا، ییٚتٮ۪ن چھِنہٕ أسۍ واش کَڑان پوٗرٕ پٲٹھۍ کینٛہہ، کیٛازِ یِم چھِ تِم کَتھٕ یِم زَن گوٚب پَہَم گژھن وَننہِ تہِ، یعنی تَگنٕے نہٕ وَننہِ۔ وَنہٕ ہاو، مگر تَگنٕے نہٕ وَننہِ۔ بوزَن والٮ۪ن تَگہٕ ہن بوزنہِ، مگر وَنَن والٮ۪ن تَگہٕ ہن نہٕ وَننہِ۔ لہذا چھِ یِم اِشارٕ۔ 13ہمہِ دۄہ ہسا وٲژٕس بہٕ سنگمن، ترٛٮ۪ن سنگمن نِش، ترٛےٚ آب رَلے میٲنِس وجوٗدس منٛز، ترٛےٚ دٔریاو رَلے، ترٛےٚ بٔڑۍ بار پانڈ رَلے۔ ییٚلہِ معراجس کھوٚت رسوٗلِ خۄدا صلی اللہ علیہ وسلم، پتہٕ روٗز تتہِ دۄن کمرن۔ ترٛیٚیو دشے تربتی نِش وٲژٕس۔ وۄنۍ چھُ پتہٕ 14ہمہِ دۄہ۔ چتردشے، چتردشے، گوٚو 14مہِ دۄہ۔ چتردشے 14 بھون پانس منٛز شمرٲیِم۔ 14 دُنیا ہسا کٔرۍ مےٚ کراس۔ تِم أنِم پننِس وجوٗدس منٛز، کٔرِم ضم۔ 14 دُنیا۔ 18,000 عالم چھِ، تِم گٔے عالم۔ 18,000 مولہٕ کِنۍ 6,000، حلہٕ کِنۍ 6,000۔ اتھ ووٚن للہٕ ماجہِ ییٚتٮ۪ن 14 بھون۔ 14 بھون أنۍ مےٚ پننِس وجوٗدس منٛز۔ زن أنِم ؤتھۍ ؤتھِتھ تہٕ بٔرِم پننِس وجوٗدس منٛز۔ 18,000 عالم بٔرِم چانہِ جولہِ۔ یہِ چھُ فقیٖرو ووٚنمُت۔ 18,000 عالم چھِ مےٚ پننہِ وجوٗد کِس ٹھیلس منٛز۔ جوٗلۍ گٔے نا ٹھیلہٕ؟ اَمِچ چھِ نِشاندہی۔ وۄنۍ چھُ سوال، 14 بھون کیٛاہ چھُ؟ حضرت، اَسہِ اوس یہِ بوٗزمُت کہِ 18,000 عالم چھِ أسۍ، یہِ چھُ دۄدٕ شُرٮ۪ن تانٮ۪تھ زیٚوِ پٮ۪ٹھ، ٹھوٗلہٕ کِنۍ، موٗلہٕ کِنۍ، حلہٕ کِنۍ۔ تی، تی چھُ۔ مگر ییٚتٮ۪تھ آیہِ بھونن، بھون چھُ کنن گوٚمُت، تہٕ مگر ییٚتٮ۪تھ آیہِ بھونن ہٕنٛز، بیٚیہِ کٔرٕن 14 بھونن ہٕنٛز 14 بھونن ہٕنٛز دٔلیٖل۔ نتہٕ چھِ أسۍ ڈوٚنۍ وَنان۔ حضرت، تہٕ ییٚتٮ۪تھ وٕچھو أسۍ، یژھو یہِ أسۍ زانُن کہِ یِم 14 بھون کم چھِ اَتھ 14 بھون گٔے، گۄڈٕ گٔے ژور طرف۔ پتہٕ گٔے ہیوٚر تہٕ بۄن، کۭژاہ؟ گٔے شےٚ۔ پتہٕ گٔے ژور کوٗن۔ گٔے 10۔ گٔے 10۔ پتہٕ گوٚو جنت تہٕ جہنم۔ گٔے 12۔ لڑٲے چھَنہٕ جنتس تہٕ جہنمس پٮ۪ٹھ۔ یہِ چھُ اَسہِ بٲگرومُت۔ سانیو مولویو چھُ یہِ بٲگرومُت۔ یِم چھِ دَپان، اَسہِ چھُ جنت تہٕ ہُمن چھُ جہنم۔ دۄیہِ خٲر بَنہِ نہٕ ہُمن وَنُن، کیٛازِ تِم چھِ جہنمی۔ عٲرِف یُس آسان چھُ، نہ چھُ أمِس جنتٕے کُنہِ، نہ چھُ أمِس دوزخٕے کُنہِ۔ أمِس کیٛاہ کَرُن تِمن؟ یہِ چھُ دُنیاہَس مٲلِک آسان۔ نَے چھُم تمنایہِ جنت، نَے چھُم بیٖمہِ دوزخ۔ دۄشوَے کٔرِم یکجا، کٔرِمَس توٗرۍ حوالہٕ۔ قادر صٲب۔ قادر صٲب کیٛاہ نہٕ وَنان۔ یہِ وَنان، 14 عالم کٔرۍ مےٚ، یہِ ہسا یہِ پانَس منٛز شوٚمرٲیِم۔ صمد میٖرن دِژمٕژ اَمِچ نِشاندِہی، وۄنۍ چھِ تَتھ أسۍ وَنان علم تہِ۔ 14 علم طے کرکھ۔ توتہِ کوٚت واتَکھ تور؟ سُہ تہِ چھُ ٹھیٖک، سُہ تہِ چھُ ٹھیٖک۔ اگر وَنو 14 عالم طے کرکھ، توتہِ کوٚت واتَکھ ژٕ؟ اگر ژٕ 14 عالم تہِ طے کرکھ پنٕنۍ پٲٹھۍ، پنٕنۍ پٲٹھۍ، یہِ وَنان عٲلمِ ظٲہِرَس، عٲلمِ ظٲہِرَس وَنان، زٲہِدَس وَنان یہِ، یہِ ہسا یہِ، اگر ژٕ نَمو سۭتۍ کھنکھ، دَپکھ مےٚ کٔرۍ 14، مگر یوٚتَن عٲرِف سُنٛد مقام چھُ، توٚتَتھ نہ واتَکھ نہٕ کینٛہہ۔ تِمنٕے عالمَن ہٕنٛز دٔلیٖل چھِ لَلہٕ موج ییٚتٮ۪ن وَنان کہِ 14مہِ دۄہ کوٚت اوسُس بہٕ؟ وۄنۍ چھُ 15مہِ دۄہ۔ پوٗرنی پانٛژھ دشی سِرِ پانس منٛز شوٚمرووُم۔ پوٗرنہِ پانٛژھ دشہِ، پوٗرنہِ پانٛژھ دشہِ گوٚو 15مہِ دۄہ۔ پوٗرنہِ، مگر اَتہِ چھُ پوٗرنہِ، یعنی 15مہِ زوٗنہِ ہِنٛدِ دۄہ۔ ییٚلہِ زوٗن چھِ مُکمل گژھان، چھِنہ؟ 15ہِم زوٗن، شبِ 15 چھُ آسان۔ دَپان، اَمہِ دۄہ شوٚمرٲو مےٚ زوٗن پانَس منٛز، بہٕ بَنیَس عٲنہِ زوٗن۔ لَل چھَنہٕ وۄنۍ لَل کُنہِ۔ مےٚ لَگٲو اَتھ زوٗنہِ ہِنٛدِس عالمَس، یعنی نوٗرٲنی عالمَس، اَتھ وَنان نوٗرٲنی عالمَس منٛز گٔیَس بہٕ غرق، بہٕ گٔیَس فنا۔ نہ روٗد مےٚ وۄنۍ ہٮ۪س تہٕ نہ ہوش، بہٕ گٔیَس ضم۔ پوٗرٕ ییٚلہِ زوٗن، یعنی یَتھ وَنان چھِ بدرِ کٲمِل، بدرِ کٲمِل، کٲشِر پٲٹھۍ وَنوس 14ہِم زوٗن۔ دَپان، اَمہِ دۄہ ہسا گوٚو مےٚ مِل نوٗرَس سۭتۍ۔ بہٕ ٲسٕس زٕژ بۄنہٕ کَنہِ، چِنگارِ۔ چِنگارِ۔ بہٕ بَنیَس وۄنۍ عٲنہِ زوٗن، عٲنہِ نوٗر۔ زٕژ رَلے نوٗرَس سۭتۍ۔ نوٗرَس۔ سۄ زٕژ یۄس جُدا گٔمٕژ چھِ۔ یَتھ شمس فقیٖرن ووٚن، یہِ ہسا یہِ، شُنیا گٔژھتھٕے اوس میون اولُے، اما أمۍ عشقہٕ نارن زولُے۔ دَپان، اول اوس مےٚ یہِ، چھُس بہٕ ییٚتٮ۪تھ پروتنَس منٛز، یہِ چھُ دُنیا پروتن آسان عٲرفَس۔ پَتہٕ چھُ سُہ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ ییٚلہِ یوٚتَتھ ووت، یہِ چھُس نِمو أسۍ زوٗن، یہِ حظ یہِ۔ حضرت۔ یہِ اَتٮ۪ن یہِ سفر کران، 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 کران گٔے فنا۔ ییٚمہِ ساتہٕ ہُمۍ مُژروو بَر 15مہِ دۄہ، 15مہِ دۄہ چھُنہٕ واتان اوٚتَتھ، اَتٮ۪تھ نہٕ کِہیٖنۍ۔ کیٛاہ چھِ؟ سُہ اوس نوٗرَس سۭتۍ، صفت اوس رَلیومُت ذاتَس سۭتۍ، نوٗر اوس رَلیومُت نوٗرَس سۭتۍ۔ دَپان، اَمہِ پوٗرنہِ پانٛژھ دَشہِ ژٔنٛدرَمَس کوٚرُم کُنُے، مےٚ یُس میوٚل، تَتھ گوٚو مےٚ کُنُے میوٚل، بہٕ رَلیس گاش، گاش رَلیو گاش۔ گاشَس سۭتۍ۔ آب رَلیو آبَس تہٕ آب کَمہِ ژورُے، سورُے گوٚو معراج نعام صٲبَس۔ یعنی آب رَلاوون آبَس، یہِ آب، یہِ چھُ بۄنہٕ، یہِ رَلیو یَتھ سۭتۍ، وۄنۍ کُس آب ژارَکھ ژٕ یُس میوٗل؟ آب میوٗل آبَس تہٕ آب کٔمِس سۭتۍ ژورُے، نِشاندِہی نعام صٲبَن کٔرمٕژ اَمچی۔ حضرت۔ نوٗر رَلیو نوٗرَس، یِتھَے پٲٹھۍ چھُ ووٚنمُت، یہِ ہسا الگ کیٛاہ کَرو؟ تہٕ یہِ چھُ وَنان وۄنۍ یِتھَے، ییٚمہِ ساتہٕ وۄنۍ یہِ 15مہِ دۄہ صُبحَس ووت، اوس ووتمُت، اَتہِ ییٚمہِ ساتہٕ گورَن تھوٚو دروازٕ، اَتہِ اوس نہٕ کِہیٖنۍ۔ حضرت، 14 بھونن ہٕنٛز آیہِ ذِکِر، تہٕ مےٚ باسان یِم زن مولانا صٲبن کینٛہہ ؤنۍ اتھ منٛز ویوٚٹھ پوٗٹھ، تہٕ تِم آیہِ اَسہِ 12۔ تہٕ گوٚو 13ہِم آیہِ اتھ منٛز یہِ بھون، یتھ بھونس منٛز وۄنۍ یہِ امہِ ساتہٕ چھِ۔ ترٛےٚ سنگم پتہٕ أنۍ أمۍ 14 بھون۔ تِم أنِن پننِس وجوٗدس منٛز۔ یعنی سورُے عالم اوٚن أمۍ عالمیت أتھۍ وَنو وۄنۍ عالمِ بشیر صٲب، ژےٚ بہٕ وَنہٕ، یہِ سورُے دُنیا چھُ عالمِ کبیٖر، مثلاً، عالمِ کبیٖر، 18,000 عالم، یعنی بوٚڑ دُنیا۔ اِنسان چھُ عالمِ صغیٖر۔ مگر ییٚلہِ عٲرفو نظر ترٛٲو، تِمو دوٚپ، نہ سا، سورُے دُنیا چھُ عالمِ صغیٖر۔ عالمِ صغیٖر۔ سونُے دُنیا چھُ، عٲرفہٕ سُنٛدُے دُنیا چھُ عالمِ کبیٖر۔ یہِ بنے عالمِ کبیٖر۔ أمۍ کٔرۍ سٲری عالم پانس منٛز۔ وۄنۍ چھُنہٕ نٮ۪بر کِہیٖنۍ، أمِس نٮ۪بر چھُیی نہٕ وۄنۍ کینٛہہ۔ وۄنۍ چھُ جنت تہِ أتی، جہنم تہِ أتی، قبر تہِ أتی، خۄشکی تہِ أتی، آب تہِ أتی، ہوا تہِ أتی۔ یعنی یہِ کینٛژھا کایناتس منٛز چھُ، تہِ چھُ وۄنۍ أمِس منٛز۔ یہِ بنے وۄنۍ پتہٕ 15ہمہِ دۄہ، 15ہمہِ دۄہ ییٚمہِ نوٗرٕ منٛز یہِ الگ اوس گٔمٕژ۔ كنت كنزا، چھُنہ؟ مخفيا، بہٕ اوسُس پوٗشِتھ خزان، پتہٕ کوٚر مےٚ خلق پٲدٕ۔ سُہ خلق، یُس اللہ تعالیٰ وَنان، سُہ خلق رلیو بیٚیہِ خالقس سۭتۍ۔ خلق رلیو، پیدٲیش رلے خالقس سۭتۍ۔ وۄنۍ چھُنہٕ خلق کِہیٖنۍ۔ خلقے مۄکلیو، پیدٲیش مۄکلے۔ یعنی یُس چیٖز فنا چھُ، سُہ مۄکلیو نا، سُہ کھوٚت نا ہیوٚر۔ پیدٲیش مۄکلے، یعنی صفات۔ فخلقت الخلق، پس کٔر مےٚ خلق پٲدٕ، یعنی کاینات کٔر مےٚ پٲدٕ۔ مگر للہٕ عٲرف چھُ، عٲرفہٕ سُنٛد یہِ وجوٗد ییٚلہِ یہِ وارٕ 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 ہیوٚر کھوٚت، یہِ گوٚو نا یَتھ منٛز۔ أہٕنٛز مخلوٗق مۄکلے۔ یہِ چھَنہٕ وۄنۍ مخلوٗق۔ أتھۍ ووٚن غٲلبن، غٲلب یُس شٲعر چھُ، اردو شٲعر، تٔمۍ ووٚن، میں انا البحر ہوں، میں انا البحر ہوں۔ انا البحر گوٚو، یہِ نِمو سمندر، یہِ نِمو سمندر۔ دَپان، ییٚلہِ بہٕ اوٚتَس ووتُس، بہٕ تہِ رلیوس اَتھ، میون یہِ قطرٕ رلیو یَتھ سۭتۍ۔ وۄنۍ چھُس نہٕ بہٕ قطرٕ، وۄنۍ چھُس بہٕ انا البحر، میں سمندر۔ چھُنہ؟ قطرٕ رلیو نا یَتھ سۭتۍ۔ اَتہِ وَنہٕ بہٕ اَتھ قطرٕ، وۄنۍ اَتھ، ییٚتِس وَنہٕ بہٕ قطرٕ کِنہٕ سمندر؟ اَتھ وَنو سمندر۔ أتی ووٚن انا الحق پتہٕ منصوٗرن۔ یِہوٚے، مگر تٔمِس گوٚو پَہم ژوٚلُس نیٖرِتھ۔ انا الحق۔ دوٚپُن، یہِ چھُ سورُے حق، یہِ نہ یہِ دٔریاو۔ أمۍ ووٚن نہ دٔریاو کینٛہہ، غٲلبن ووٚن نہ دٔریاو، تَوَے چھَنہٕ شور ووٚتھمُت کینٛہہ۔ شور ووٚتھ نہٕ کینٛہہ۔ تہٕ ییٚمۍ ووٚن یَتھ، بہٕ بَنیوس حق، اَتہِ گوٚو ننٮ۪ر پَہمَتھ۔ یعنی یہِ زٕژ رَلے، یُس بہٕ الگ اوسُس، یہِ رَلے حقس سۭتۍ۔ اَتہِ گوٚو پَردٕ تھوڑا فاش پَہَم۔ یہِ چھِ اَمچی دٔلیٖل کران پیش۔ أمۍ ووٚن طریٖقہٕ سان۔ دَپان، بہٕ بَنییَس زَن زوٗ منٛز۔ أمۍ ما ووٚن خۄدا؟ دَپان، زوٗ، بہٕ رَلییَس زُنہٕ گاشَس سۭتۍ۔ 15ہمہِ زوٗن، وۄنۍ بَنییَس بہٕ 15ہِم زوٗن۔ یعنی مےٚ گٲشرو کاینات۔ مےٚ گوٚو پَنُن وجوٗد تہِ روشَن۔ مےٚ گٲشرو، بہٕ بَنییَس 15، یِتھ پٲٹھۍ 15ہِم زوٗن چھِ گٲشراوان۔ چھَنہ؟ تَمہِ چی نِشاندہی کٔر أمۍ ژٔنٛدرَمن۔ تہٕ ییٚلہِ وۄنۍ صُبحَس گورٕ ژاو اور، یِمَن اوس نہٕ، اَتہِ اوس نہٕ کِہیٖنۍ۔ یہِ چھُ پَشتاوان، بہٕ کیٛاہ وَنہٕ وۄنۍ، ہُہ یہِ وغٲرٕ، گوٚو یہِ واریاہَن گۄتَن، أمۍ تھوٚو بیٚیہِ کُلُف دِتھ، دوٚپُن، بہٕ وٕچھِ یَتھ رازَس کیٛاہ دٔلیٖل آسہِ۔ یہِ چھُنہ، آکاش اوس نہ یِتہِ، یہِ ما اوس لوٚت مۄہنیوٗ کینٛہہ، یُس لل عٲرفہٕ سُنٛد وۄستہٕ، اَدٕ آو خیال، أسۍ نِمو نہٕ وۄنۍ ہُمِس صاحب گُرۍ سُنٛد خیال، یہِ چھُ یِوان۔ کیٛازِ اَتھ پٮ۪ٹھ وَنے مےٚ ژےٚ، یہِ ہسا یہِ حضرت شاہِ ولایتس کرم اللہ تعالیٰ وجہس اَکہِ دۄہ تھوٚو انعام سانہِ رسوٗلِ خۄدایَن۔ تٔمِس آسہٕ یمٲنی ژادرٕ زٕ واژمَژٕ، قۭمتی۔ صاحب صٲب چھُ اَتٮ۪تھ۔ تہٕ صاحب صٲبَن گوٚو دِلَس منٛز، اَسے دِیہِ ہے یہِ ژادر، چھُنہ گژھان خٲہِشات۔ یہِ ما چھُ خۄداے نجات دانہِ گُرۍ گُپن تہٕ تَمیُک گوٚو، دوٚپُن، یہِ رِدایہِ مُبارک بخشے اَسہِ، اَسہِ کۭژاہ شان ہُرِ۔ بحیثیتِ پیغمبر، تٔمِس توٚر سارنٕے، تٔمِس توٚر فِکرِ۔ اَتٮ۪ن ٲسۍ کینٛہہ صحابی، سارنٕے گوٚو دِلَس منٛز، یہِ خۄشوُن ژادرے۔ یہِ گژھِ مےٚ، یہِ گژھِ مےٚ۔ فرموو رسوٗلِ خۄدایا صلی اللہ علیہ وسلم، بہٕ ہسا دِمہٕ یہِ ژادر تٔمِس، یُس زٕ رکٲژ پرِ، مگر خیالات گژھِ نہٕ یُن کِہیٖنۍ۔ یُن کِہیٖنۍ۔ یہِ پیوٚو اَسہِ گورٕ سٕنٛدِس پٮ۪ٹھ یاد، تٔمِس چھُنہٕ بِچارَس أسۍ نِمون، اَمہِ سُہ اوس نہٕ کِہیٖنۍ۔ سُہ اوس نہٕ کِہیٖنۍ نہ۔ شاہِ ولایت ییٚمِس نٮ۪مازِ منٛز کِلۍ ٲسۍ ٹھاکان، ییٚمِس نٮ۪مازِ منٛز تیٖر کٔڑِکھ، مگر تَس چھُنہٕ پَیی۔ تٔمِس اوس، سُہ اوس وۄشلان، تٔمِس اوس رنٛگ بدلان۔ شاہِ ولایت سٕنٛز نٮ۪ماز یاران وۄنۍ چھِ۔ تہٕ ؤنِو سا، کُس وَتھِ تۄہہِ منٛز یُس زٕ رکٲژ پَرِ، مگر کُنہِ قٕسمہٕ گژھٮ۪س نہٕ یہِ خیال، ژادر دِمو بہٕ تٔمۍ سٕے۔ ناراض ما کوٚرُن کانٛہہ؟ ہُمو دوٚپ، نہ، اَسہِ ہٮ۪کو نہٕ پَنٕنۍ اعمال مَدِ نظر تھٲوِتھ۔ تِمو دوٚپ، تہٕ یہِ ووٚتھ تھوٚد، دوٚپنَس، بہٕ پَرٕ۔ پَرے تہِ یہِ۔ وۄنۍ شاہِ ولایت چھُ پَران۔ وۄنۍ ووت یہِ اینڈَس اتحیاتَس، مثلاً وۄنۍ چھُ اتحیاتَس سلام پھِرُن۔ اتحیاتَس منٛز ووٚن أمۍ، خبر ہۄتھ دِیا کِنہٕ یہِ دِیہِ۔ ژادرٕ چھِ زٕ واژمَژٕ، خبر کُس رنٛگ دِیہِ مےٚ۔ تہٕ فرمووُس رسوٗلِ پاکَن، کیٛاہ سا پَجہِ تہٕ زٕ رکٲژ؟ دوٚپنَس، نہ حظ، مےٚ نہ حظ پَجہِ نہٕ۔ گوٚو تٔمِس تہِ آو خیال، بد خیال آس نہٕ، کُڑُر خیال آس نہٕ۔ دوٚپُن، وۄنۍ تہِ زیوٗن مےٚ، وۄنۍ چھُنہٕ پتہ ہُتہِ یا کِنہٕ ییٚتی۔ سلام پھِرنہٕ برٛونٛہہ آس۔ اَتہِ چھِ نصیحت۔ حضرت، کینٛہہ کَتھٕ چھِ اَسہِ ییٚتٮ۪تھ یِوان برٛونٛہہ کُن، یِمو سۭتۍ واریاہ ڈیٖپ أسۍ گژھان چھِ، مگر کینٛہہ کَتھٕ چھِ برٛونٛہہ کُن یِوان، تہٕ اَتہِ چھُ اَکھ خوشی ہُنٛد ہیوٗ وَنو مُقام برٛونٛہہ کُن یِوان اَسہِ، کہِ ییٚلہِ أسۍ پَنٕنۍ نٮ۪ماز، اَسہِ تہِ چھِ وَتھ ہِش نیران۔ اَسہِ چھِ وَتھ ہِش نیران چھِ اَسہِ ییٚتہِ شاہِ ولایت ہیوٗ کرم اللہ تعالیٰ وجہہ، یُس نہٕ ناو أسۍ، مےٚ باسان، میٛانہِ ذٔریعہٕ چھُ گژھان یہِ ناو بَڑٕ مُشکِل ہیوٚن، تہٕ مگر مجبوٗری چھےٚ ییٚتٮ۪تھ۔ أمِس تہِ آو، چلو، رُت خیال آس اِنشاء اللہ، مگر خیال تہِ آو۔ خیال تہِ آو۔ خیال تہِ آو۔ پَتہٕ گٔے مسجد محفِل، دوٚپنَس، نہ حظ، کانٛہہ ہیٚکہِ نہٕ زٕ رکٲژ برابر پٔرِتھ، ییٚمِس نہٕ خیال۔ خیال۔ اَتہِ چھُ اَسہِ، یہِ پیوٚو اَسہِ ستھ بابَس پٮ۪ٹھ یاد، تٔمِس پیوٚو ہُمِس گُرِس، مگر سُہ چھُنہٕ خۄداے نجات، اَمیُک معنی گوٚو نہٕ، سُہ اوس نہٕ تٔمِس گُروٗ، سُہ اوس نہٕ تٔمِس پیٖر، سُہ اوس تَتہِ مُقامُک۔ تہٕ بہرحال سُہ تہِ روٗد کَش، آقا، مےٚ نہٕ اَتہِ کِہیٖنۍ وٕچھنہٕ، وۄنۍ وٕچھٕ بہٕ یہِ کیٛاہ دٔلیٖل چھِ، یوٗت کال نہٕ بہٕ یہِ سَرٕ کَرٕ۔ یہِ گٔے کٔشِش وۄنۍ، یہِ گوٚو اضطراب، یعنی یہِ چھُ پرٛٮ۪کٹِکَل وۄنۍ کَران اَتٮ۪تھ۔ ییٚمۍ بجلی بنٲو، تٔمۍ زول نا پنُن پان پتہٕ أتھۍ منٛز۔ یِتھَے پٲٹھۍ یِم کانٛہہ آلہٕ چھِ بناوان، کانٛہہ چیٖز سرٕ کران، اتھ سرٕ کرنس منٛز چھِ تِمن وُمبراوان، اتھ سرٕ کرنس منٛز چھِ تِمن راتھ دۄہ۔ یہِ روٗد أتھۍ فِکرِ منٛز، بہٕ وٕچھِ ہا، بہٕ کرٕ یہِ سرٕ۔ وۄنۍ پرٛارٕ بہٕ، بہٕ پرٛارٕ۔ دپان 15ہمہِ دۄہ ییٚلہِ یہِ درٛاو، یہِ ژاو بیٚیہِ، اتہِ اوس یہِ تتھ بارس منٛز چھُ ونان وۄنۍ لل دٮ۪د۔ او قد بھوگی پان مالہِ سندورُم، سۄے ہے لال کٔرٕم، سۄے ہے بالہِ کٔرٕم دَیَس پوٗزا۔ اَمہِ پتہٕ 15ہمہِ دۄہ یۄس راتھ آیہِ، پتہٕ یہِ ہسا یہِ 15ہمہِ دۄہ پھیوٗر وۄنۍ واپس۔ أمۍ کٔر ٹٔرٕن، ٹٔرٕن۔ تہٕ او قدا بھون، او قدا بھگی، بھگی۔ او قدا بھگی پان سندورُم۔ پان چھُ أمِس روومُت ہُتٮ۪تھ، پوٗرٕ یہِ پان۔ وۄنۍ سندور مےٚ نَیہِ سرٕ پان۔ کانٛہہ کٲنٛسہِ وَنان، ہے، مےٚ سا سندور۔ ییٚلہِ کانٛہہ کُنہِ جایہِ کٲنٛسہِ خیالات گژھان چھِ، پٮ۪وان چھُ بے حٮ۪س۔ أمِس ہسا سندور پتہٕ گٲنٛٹہٕ کھنٛڈ حٮ۪س، أمِس ہسا آو حٮ۪س، یہِ ہسا پھیوٗر یتھ عالمس منٛز واپس۔ چھِنہ ونان سندورُم؟ أسۍ چھِ ونان یہِ سندورُم کٲنٛسہِ، کانٛہہ چھُ آسان غریٖب، پتہٕ چھِ ونان تس تہِ، ہے، ژےٚ ہسا چھُے آز سندورُم۔ پانہٕ تہِ ونان سُہ، آز چھُ مےٚ وۄنۍ پرسُک نِش سندورُم، چھِنہ حظ ونان۔ سندارُن گوٚو بیٚیہِ یُن پننِس ماٹھس پٮ۪ٹھ، بیٚیہِ یُن پننِس تتھ حالس منٛز، یتھ حالس منٛز اوس۔ یہِ چھِ أسۍ وَنان کٲنٛسہِ، ییٚمہِ ساتہٕ کٲنٛسہِ غشی گژھان چھِ یا زیادٕ بٮ۪مار پٮ۪وان چھِ، یہِ چھُ باسہِ کَتھ ترٛاوان، چھُنہ؟ موٗمٮ۪نٛٹ چھِ گژھان ختم۔ پَتہٕ چھِ ڈاکٹر واکٹر یِوان، پَتہٕ چھِ وَنان، ہے، پَتہٕ چھُ یہِ نوٚوُے عالم وٕچھان، ہے، مےٚ سندور، بہٕ اوسُس کَتھ تام گوٚمُت۔ یُس یہِ بیٛاکھ یِوان چھُ، سُہ تہِ چھُ وَنان، ہے، ژےٚ ہسا سندور تھا۔ گٲنٛٹہٕ کھنٛڈا گوٚو یہِ، وۄنۍ سندور ژےٚ۔ یہِ چھُ وَنان، پَتہٕ ہسا سندور مےٚ بیٚیہِ پَنُن پان۔ پَتہٕ چھِ وَنان، سۄے ہا مالہِ کٔر مےٚ دَیَس پوٗزا۔ گورَس وَنان، یِہوٚے گٔے پوٗزا کَرٕنۍ دَیَس۔ او قد بھگی پان مالہِ سندورُم، سۄے ہا مالہِ کٔر مےٚ دَیَس پوٗزا۔ أمِس چھےٚ پوٗزا ہاوٕنۍ أمِس۔ دَپان، یِہوٚے گٔے دَیہِ سٕنٛز پوٗزا یۄس مےٚ کٔر۔ تہٕ بہرحال، یہِ اوس 15 روزہ سفر سانہِ للہٕ عٲرفہٕ ہُنٛد۔ تہٕ اتھ منٛز آیہِ زٕ مقام۔ حضرت، یُس یہِ اَمہِ 15 دۄہن ہُنٛد سفر کوٚر، ییٚلہِ دوٚپنَس 15 دۄہہِ تھٲے ژٕ دروازٕ، ییٚلہِ أمۍ دروازٕ تھوو، اَتہِ وٕچھُن نہٕ کِہیٖنۍ۔ أمۍ کوٚر بیٚیہِ دروازٕ بنٛد۔ مگر لل آیہِ أتھۍ راتَس منٛز، وَنو أسۍ، أتھۍ ژیٖرِس منٛز آیہِ یہِ واپس۔ تہٕ مگر اَتٮ۪ن حظ چھُ بشیٖر صٲب اَسہِ معراج پاوُن یاد۔ دَپان، مُصلیٰ ٲسۍ وال وۄتھان، جایہِ نٮ۪ماز ٲسۍ وُنہِ وۄتھٲنی۔ تہٕ سُہ اوس تَمہِ ساتہٕ جایہِ نٮ۪مازِ پٮ۪ٹھ آرامَس منٛز، تِم ٲسۍ وال وۄتھٲنۍ، آو واپس۔ اَتھ کوٗتاہ ٹایم لوٚگ؟ یہِ چھُنہٕ سیکنڈ تہِ۔ یہِ چھُنہٕ سیکنڈ تہِ، مگر ییٖتِس کالَس تٔمۍ معراج کوٚر، تہِ چھا پَتہ 1000 ؤری اوسا گوٚمُت، 500 ؤری ٲسیا گٔمٕتۍ؟ کیٛازِ سورُے کاینات وٕچھ تٔمۍ، آسمان، پَتہٕ وٲجِن اَسہِ کہِ ڈٲلۍ نٮ۪ماز، تَتھ تہِ لوٚگ ٹایم۔ یہِ ٹایم چھُ بدلٕے حِساب اَتہِ۔ گورن مُژلو 15 دۄہہِ۔ سُہ کھوٚت نہٕ لل دٮ۪دِ ہٕنٛدٮ۪ن تِمن 15 دۄہن، نٔے 15 دۄہ آیہِ نہٕ۔ ییٚمہِ ساتہٕ وۄنۍ أسۍ وَنان چھِ، اَتہِ آیہِ دۄن مقامن ہٕنٛز ذِکِر۔ حضرت، ییٚتٮ۪تھ فرمو مولانا صٲبن کہِ اَتھ ییٖژِ کہانی منٛز یۄس یہِ دٔلیٖل اَسہِ بوٗز لل ماجہِ ہٕنٛز، لل عارفہ رحمتہ اللہ علیہ سٕنٛز، اَتٮ۪تھ ووٚن مولانا صٲبن کہِ دۄن مقامن ہٕنٛز آیہِ اَتٮ۪تھ ذِکِر۔ تہٕ أسۍ کَرو گُزٲرِش مولانا صٲبَس، أسۍ یَژھہو یہِ بوزُن کہِ یِمن دۄن مُقامن، یِم کم مُقام زٕ چھِ اَتہِ؟ بشیٖر صٲب، گۄڈٕنٮ۪تھ کَڑو أسۍ شک پنٛنٮ۪ن بوزَن والٮ۪ن، ژےٚ دیُتُتھ بہتریٖن اِشارٕ۔ اَسہِ ہسا کَرے کَتھ 15 دۄہَن ہِنٛز، تہٕ لل ماجہِ تہِ کٔر کَتھ پنٛنٮ۪ن واکھَن منٛز 15 دۄہَن ہِنٛز۔ مگر ییٚمہِ ساتہٕ 15 دۄہہِ غورن وُچھ، اَتہِ اوس نہٕ کِہیٖنۍ، سُہ پرٛاریو پتہٕ بیٚیہِ 15 دۄہن۔ دوٚپُن، ہے، بہٕ پرٛارٕ، وٕچھو 15 دۄہہِ کیٛاہ، کیٛازِ اَمہِ اَتھٕ تھٲے مےٚ 15 دۄہ، وۄنۍ پرٛارٕ بہٕ نَیہِ سرٕ 15 دۄہن۔ اَتٮ۪ن ووٚنُتھ ژٕ بہتریٖن پٲٹھۍ، سانٮ۪ن بوزن والٮ۪ن ما گژھِ شک، تیٚلے لوٚگ رٮ۪تھ۔ یَتھ لوٚگ نا ٹٔرٕم گژھنَس لوٚگ رٮ۪تھ۔ اَتٮ۪ن چھُس بہٕ یَژھان شک کَڑُن پنٛنٮ۪ن بایَن۔ 15 دۄہہِ مٕژروو غورن دروازٕ۔ اگر سُہ مُمکِن چھُ، گٲنٛٹہِ کھنٛڈِ تی دروازٕ مٕژراوِ ہے، لل دٮ۪د آسہِ ہے واپس آمٕژ۔ لل دٮ۪د آسہِ ہے واپس آمٕژ۔ اَتھ لوٚگ نہٕ تٔمِس ٹایم کِہیٖنۍ، ٹایمَس پرٛاریو ہُہ، سُہ کھوٚت نہٕ 16مِس دۄہَس کِہیٖنۍ۔ یہِ کَتھ کِتھ پٲٹھۍ یی سَمٕجھ؟ یہِ یی سَمٕجھ معراج کِس واقعَس، ییٚمہِ ساتہٕ أسۍ سَنو۔ تَتھ کوٗتاہ ٹایم اوس گوٚمُت، ہانٛکلہِ اوس اَلہٕ ڈَلہٕ گژھان۔ اَتھ ما لوٚگ کانٛہہ ٹایم؟ زٕ واقعہ چھِ اَسہِ نِش معراج کِس، ہانٛکلہِ اوس اَلہٕ ڈَلہٕ گژھٲنی، جایہِ نٮ۪ماز ٲسۍ وال وۄتھٲنی۔ تہٕ یِژھٕے دٔلیٖل چھِ یہِ تہِ، کیٛازِ اَتہِ تہِ آیہِ معراجٕچ ذِکِر۔ تہٕ بہرحال، وۄنۍ کریو مےٚ عرض، یَتھ منٛز آیہِ بشیٖر صٲب دۄن مقامن ہٕنٛز ذِکِر، ییٚتٮ۪ن ژےٚ سامعیٖنن عرض داشتہٕ کوٚرُتھ۔ ییٚتٮ۪ن لل موج رلییہِ، گاش رلیو گاشس سۭتۍ۔ یہِ گوٚو فنا، مقامِ فنا۔ وٕچھ فنا کَتھ وَنان چھِ۔ اَسہِ کَتھ چھُ کوٚرمُت فنا ناو؟ اَسہِ چھُ 10,000 ہُنٛد فون، مگر توتہِ چھُ فنا۔ اَسہِ چھِ گُرۍ گُپن، أسۍ چھِ تجارت کران، بیٚیہِ کران جعل سٲزی، بیٚیہِ مکٲرۍ، مگر سُہ ہسا چھُ فنا فی اللہ۔ چھا وَنان باخۄدا وَن ژٕ۔ أسۍ چھِنہٕ تِہِنٛز کَتھ کَران، یِم زَن بِچٲرۍ راتَس دۄہَس پھیران چھِ آسان، نہ چھِ گرمی تِمَن، گرمی ہِنٛدۍ یِم پریشٲنی، نہ سردی، نہ کھٮ۪نُک، نہ چھُ کانٛہہ دروازٕ تھاوان، نہ چھُ کانٛہہ۔ مگر أسۍ چھِ باہوشَن ہِنٛز، تِم باہوش یِم راتَس دۄہَس ہٮ۪نہٕ کٕننَس سۭتۍ چھِ، بیٚیہِ چھِ وَنان أسۍ چھِ فناہَس منٛز۔ تہٕ مُریٖد وَنان سون پیٖر چھُ فنا کہِ فنا گوٚو لل دٮ۪دِ۔ یہِ چھِ فناہٕچ تعلیٖم دِوان اَتہِ۔ فنا کَتھ چھِ وَنان؟ فنا فی اللہ۔ اَتھ چھِ وَنان فنا فی اللہ۔ فی اللہ۔ خۄداے سٕنٛدِس ذاتَس منٛز فنا گژھُن۔ گُم گژھُن۔ گُم گژھُن۔ غٲب گژھُن۔ راوُن۔ راوُن۔ راتھ وَنان راوُن تہِ۔ راوُن۔ فنا گوٚو راوُن۔ یہِ چھُ وہو أسۍ کَڑان گوٚو فنا۔ فنا گوٚو راوُن۔ راوُن۔ ظٲہری پٲٹھۍ أسۍ چھِ بدل پٲٹھۍ سُہ کَڑان، مگر ییٚتٮ۪ن چھُ یہِ مقام۔ یہِ چھُ اعلیٰ مقام۔ فنا گوٚو معراجَس، یِہوٚے او ادنیٰ۔ پتہٕ ییٚلہِ رسوٗلِ پاکس تہٕ خۄدایس روٗز نہٕ فرق کِہیٖنۍ، پتہٕ کرِ تِمو کتھ، کرِ نہٕ تِم کتھ آیہِ نہٕ کٲنٛسہِ سمجھ۔ فکان قاب قوسین او ادنیٰ، پتہٕ چھُ فاوحیٰ الیٰ عبدہ ما اوحیٰ۔ پتہٕ ووٚن مےٚ خۄداین کیٛاہ ووٚنُن، تہِ چھُنہٕ کٲنٛسہِ پتہ۔ وۄنۍ رَلے یِم، اَتہِ چھُنہٕ پَیی وۄنۍ اَتہِ کیٛاہ، ہُم کیٛاہ ووٚن، ہُم کیٛاہ بوٗز۔ یہِ چھُ تِمنٕے پَتہ، ہُم کیٛاہ ووٚن، ذاتَس تہٕ نبیَس پَتہ۔ یہِ گوٚو فنا۔ اگر وۄنۍ رسوٗلِ خۄدا روزو فناہسٕے سۭتۍ، کائنات تہِ ٲس فنا، کائنات مۄکلہِ۔ چھُنہ؟ اگر سُہ تٔتی روزو، تیٚلہِ اوس نا وۄنۍ یہِ ٲس گٔمٕژ کائنات، کیٛازِ کائنات آیہِ تَمہِ ساتہٕ تھاونہٕ، ییٚلہِ معراجَس کھوٚت رسوٗلِ پاک صلی اللہ علیہ وسلم، یہِ آیہِ تٔتھۍ درجَس پٮ۪ٹھ تھاونہٕ یَتھ پٮ۪ٹھ ٲس۔ وُنہِ اوس پَنہٕ ؤتھٕر کران یِتھ پٲٹھۍ، یہِ آو أتھۍ مقامَس پٮ۪ٹھ۔ یہِ تَرِ یِتھ پٲٹھۍ فِکرِ، ییٚلہِ أسۍ دانہِ مُننہِ گژھان چھِ مِشیٖن پٮ۪ٹھ، چھا؟ ییٚلہِ کھارِ منٛز چھُ دانہِ وَسان یا توٚمُل، یہِ اَکھ پھوٚل چھُ آسان ووتمُت یوٚتَن، أمِس چھُ وۄنۍ بۄن وَسُن، پاوَر گوٚو۔ چھُنہ؟ ییٚتٮ۪ن چھُ آسان دانہِ ووتمُت، وۄنۍ چھُ یہِ بۄن وَسہِ۔ پاوَر گوٚو، یہِ چھُنہ حظ أتی روزان؟ تٔتھۍ نٲلِس منٛز چھُنہ روزان، ژےٚ چھُے حظ دانہِ مُنمُت؟ ییٚلہِ پاوَر یِوان چھُ بیٚیہِ، یہِ تَتہِ ییٚتہِ پاوَر۔ یہِ تَتہِ ییٚتہِ، ہُہ چھُ أتی۔ یہِ خبر اَمہِ سۭتۍ مےٚ دِژا یہِ مِثال گٔیا ٹھیٖک، یِتھَے پٲٹھۍ ییٚمہِ ساتَن اَتھ أتھۍ مقامَس پٮ۪ٹھ آیہِ تھاونہٕ، گوٚو ہُتھ اوس پاوَر ژٔٹِتھ، کائناتَس اوس پاوَر ژٔٹِتھ۔ یُس یَتھ حالَس منٛز اوس، سُہ اوس تَمی حالَس۔ نَتہٕ چھِ عقل گژھان پریشان، وال آسہٕ نہٕ وۄتھان تہٕ ہُہ یی ساسہٕ بوٚد یہِ منظر وٕچھِتھ۔ یہِ آو أتھۍ مقامَس پٮ۪ٹھ، یہِ اوس وۄتھان، یہِ روٗز أتی۔ ہانکلَس ہیوٚتُن اَلہٕ ڈَلہٕ گژھُن، یہِ اوس اَلہٕ ڈَلسٕے سۭتۍ أتی، یِتھَے پٲٹھۍ۔ خبر؟ یِتھَے پٲٹھۍ چھُ اَتٮ۪ن لَلہِ ہُنٛد مقام۔ تہٕ بہرحال لَلہِ ہوو کائناتَس فنا۔ اَتھ وَنو وحدت الوجود۔ وۄنۍ چھُنہٕ کِہیٖنۍ، خۄدایَس وَرٲے چھُنہٕ وۄنۍ کِہیٖنۍ۔ یِہوٚے مقام ہایو یہِ ہسا یہِ کاٹھ زٲلِتھ علمدارِ کشمیٖرَن۔ خبر سُہ واقعہ چھُے ژےٚ بوٗزمُت، ییٚلہِ اَسہِ تُہُنٛد پَتہٕ روٗد نہٕ کِہیٖنۍ، سُرٕ ووٚٹھ۔ پَتہٕ اوس سُہ اَتھ ییٚچہِ منٛز پَکناوان سوٗرَس تہٕ وَدان اوس، مےٚ کیٛازِ وَنیووُے؟ وَنیووُے۔ یِہوٚے گوٚو فنا، وَنان وحدت الوجود۔ وحدت الوجود گوٚو خۄدایَس وَرٲے چھُنہٕ کِہیٖنۍ۔ أتھۍ ووٚن پَتہٕ عٲرفو، شمس فقیٖرو ووٚن، کینٛہہ نَے لَوَکھ کھنٛڈ ہارسٕے۔ شمس فقیٖرو کینٛہہ نہٕ سٕے۔ کینٛہہ نَے لَیَکھ کھنٛڈ ہارسٕے۔ یہِ چھُ نیٖستی ہُنٛد مقام، ژٕ نہ لَوَکھ نہٕ کِہیٖنۍ۔ مگر پَتہٕ ووٚنُن، کینٛہہ نَے لَوَکھ تہِ تہِ چھا کَمٕے۔ کینٛہہ نَے گوٚو نہٕ کِہیٖنۍ، وۄنۍ چھُنہٕ کِہیٖنۍ، لَل چھَنہٕ وۄنۍ کِہیٖنۍ۔ شمس وَنان، ژٕ تہِ چھُکھ نہٕ کِہیٖنۍ، مگر یُس یہِ کِہیٖنۍ چھُ، أمۍ دِتۍ اَتہِ زٕ حِصہٕ۔ گۄڈٕ دِژٕن نیٖستی، کینٛہہ نَے لَوَکھ کھنٛڈ ہار، ژٕ نہ لَوَکھ نہٕ کِہیٖنۍ، کھنٛڈ ہار لَوَکھ نہٕ۔ پتہٕ ووٚنُن بجر پنُن، پتہٕ دیُتُن مقام پانس، دیُتُن حیٚس۔ کینٛہہ نَے لَوَکھ تہِ چھا کمٕے، کینٛہہ نَے لَوَکھ تہِ چھا کمٕے۔ یہِ کینٛہہ نَے یُس دوٚیِم کینٛہہ نہٕ ووٚن شمس فقیٖرن، یہِ گٔے ذات۔ ییٚلہِ ژٕ چھُکھ تھٔدِس مقامس پٮ۪ٹھ، یہِ سمجھ یہِ۔ اچھا، سۄ چھُ کرٛال صٲبُن ووٚن۔ اَتٮ۪تھ چھُ سُہ وَنان، سُہ اوس پانے۔ ہا پانہٕ بہٕ کُس گوس۔ ہا پانہٕ بہٕ کُس گوس۔ بہٕ، یہِ نِمون أسۍ سۄچھ۔ یہِ بہٕ مۄکلیو۔ اَتھ چھِ وَنان ایٖگو طریٖقتس اندر۔ یُس وَنہِ بہٕ، یہِ چھُ سٮ۪ٹھاہ گوٚو۔ یُس وَنہِ بہٕ، یہِ چھُ دوٗرِتھ، یہِ چھُ دوٗرِتھ۔ بہٕ ییٚلہِ سُہ بَنہِ، یہِ گوٚو انا عربی پٲٹھۍ، بہٕ گوٚو انا، I Urdu پٲٹھۍ، میں، میں ییٖتِس کالس چھُ، یہِ چھُنہٕ کِہیٖنۍ تہِ۔ انا ییٖتِس کالس چھُ، یَتھ وَنان کانٛہہ کٲنٛسہِ وَنان انا، یہِ کَمٕے پَہم سمجھ آیہِ، انا گوٚو بہٕ چھُس کُس تام، چھُنہٕ یہِ آسان کِہیٖنۍ۔ یہِ انا ییٚلہِ مۄکلیو، یہِ بَنیو ہُہ، ہُہ گوٚو سُہ۔ یہِ لل چھےٚ بَنیمٕژ سُہ، سُہ ہم سُہ، سُے سُے، کٔرزِ حاضُر چھِ سُہ بَنیمٕژ۔ ساروی عٲرفو دِژ یہِ ژینوٕنی، دِژ نہٕ أکی عٲرفو، اَڑیو دِژ اَکہِ آیہِ، دِژ اَکہِ آیہِ۔ سۄچھ کرٛال صٲب وَنان، ہا پانہٕ بہٕ کُس گوس۔ گوٚو بہٕ ووٚن نا أمۍ، دوٚپُن، بہٕ چھُس نہٕ کِہیٖنۍ۔ پانے اوس، پانے ووت یہِ لل دٮ۪دِ ہِنٛدِس مقامَس پٮ۪ٹھ۔ یعنی لل دٮ۪د یٲژ چھُنہٕ اوٚتَتھ مقامَس، سٲنۍ عٲرِف چھِ اوٚتَتھ وٲتمٕتۍ۔ پرٛٮ۪تھ کٲنٛسہِ عٲرفَن چھِ پَنٕنۍ پَنٕنۍ نِشان۔ وۄنۍ چھُنہٕ اَسہِ تَگان فِکرِ، عٲرِف سٲنۍ، سٲنۍ کٲشِرۍ عٲرِف، أسۍ چھِ کٲشرٮ۪ن ہٕنٛز کَران وٕنکٮ۪س کَتھ، سٲنۍ عٲرِف کوٚتَتھ وٲتمٕتۍ چھِ۔ ییٚمۍ دِژ ییٚمہِ آیہِ کَتھ، ہُمۍ دِژ ہُمہِ آیہِ کَتھ، ییٚمۍ دِژ، یہِ کَس یی سَمٕجھ، ہا پانہٕ بہٕ کُس گوس؟ یہِ چھِنہ أسۍ دۄہَس بوزان پرٛٮ۪تھ دۄہ۔ پانے اوس بہٕ، سۄچھ نہ چھُنہٕ کانٛہہ، سۄچھ چھُنہٕ کانٛہہ، سۄچھ چھُنہٕ کِہیٖنۍ، یہِ چھُ سُے۔ نیٖستی کۭژاہ آسان۔ نیٖستی، واقعی۔ مگر اَتھ منٛز کوٗتاہ بجر؟ لہذا چھُ نۄقطہٕ آسان، اَتھ وَنان مَس والَن والُن دَل۔ تہٕ بیٛاکھ مقام چھُ اَتھ منٛز، ییٚلہِ وۄنۍ پَتہٕ دۄہہِ کورَن تھوٚو یہِ ہسا یہِ دروازٕ۔ اَتہِ ٲس لل دٮ۪د ٲس بِہِتھ۔ یہِ گوٚو پَکان۔ یہِ آو معراج پٮ۪ٹھ واپَس رسوٗلِ خۄدا صٲبَس۔ ییٚلہِ صُبحَس ووٚتھ، ییٚلہِ صُبحَس وٕچھُن حضرت ابوبکر صدیق رضی اللہ، دوٚپنَس، "اے ابوبکر، بہٕ اوسُے راتَس کھوٚتمُت معراج۔" دوٚپنَس، "ییٚلہِ تُہۍ فرماوان چھِو، تیٚلہِ چھُ صحیح۔" یہِ گوٚو بقا۔ اگر یہِ روزو ہیٚرے، حضرت ابوبکر صدیق کیٛاہ وٕچھِ؟ کِہیٖنۍ۔ أسۍ کیٛاہ وٕچھو؟ وٕچھو، أسۍ کیٛاہ کائنات وَنو؟ آسہِ نہٕ کِہیٖنۍ۔ گوٚو، یہِ چھِ مِنت، مِنت گۄڈٕ خۄداے سٕنٛز، بیٚیہِ رسوٗلِ خۄداے سٕنٛز، یُس پَتہٕ اَسہِ نِش اَمہِ منٛز واپَس آو۔ اَسہِ نِش واپَس آو۔ ییٚمہِ ہیوٚت دۄنوٕنی ہٕنٛز یہِ۔ ییٚلہِ نہٕ کِہیٖنۍ اَتہِ وٕچھ گورَن، گوٚو فنا۔ گوٚو گُم۔ فنا چھِ وَنان عربی پٲٹھۍ گُم۔ راوُن یَتھ وَنان۔ پَتہٕ ییٚلہِ أمۍ لٔب، کٲشِر پٲٹھۍ لٔب، لل لٔب أمۍ، گوٚو لَبُن۔ اے طالبِ مولا، لوٚبُتھ ہے تہٕ لوٚبُتھ کیٛاہ؟ پَتہٕ چھِ وَنان، ییٚلہِ لَبَکھ، یہِ نہٕ رٲوی زانٛہہ۔ لوٚبُتھ۔ یہِ ہسا یہِ لَبَکھ ہے تہٕ لوٚبُتھ کیٛاہ؟ اے طالب، لوٚبُتھ ہے تہٕ یہِ نہٕ رٲوی زانٛہہ۔ یعنی وۄنۍ گژھِ نہٕ راوُن کینٛہہ۔ یہِ گوٚو بقا، بقا گوٚو، وۄنۍ چھُ یہِ زِندٕ۔ اوٚتام اوس فنا۔ وۄنۍ آیہِ بیٚیہِ تٔتھۍ، یہِ ہسا یہِ اَصلَس منٛز۔ تٔتھۍ اَصلَس منٛز آیہِ بیٚیہِ ییٚتٮ۪ن ٲس۔ بیٚیہِ بَسو اَمہِ دُنیا۔ بیٚیہِ بَسو اَمہِ دُنیا۔ پَتہٕ چھےٚ لاسٹٕچ ذِکِر، ییٚلہِ سُہ ییٚمہِ دُنیا درٛاے، أمۍ کوٚر پوٚتُس یِہوٚے ژھٕنِن بیٚیہِ۔ ٹٲنٛگۍ زٕ تھٲوِن، سۄ چھےٚ پَتہٕ لاسٹٕچ ذِکِر۔ یہِ چھُ گورَس ہاوان دٔلیٖل۔ مگر ییٖتِس کالَس پَتہٕ اللہ تعالیٰ سُنٛد اِذن أمِس وٲنٛس ٲس، تیٖتِس کالَس روٗز یہِ بیٚیہِ ظٲہرَس سۭتۍ۔ پَتہٕ ییٚلہِ وٲنٛس أمِس سورُے تہٕ زونُن وۄنۍ ہا ووت مےٚ ٹایم، پَتہٕ کٔر أمۍ، پَتہٕ ژھٕنِن بیٚیہِ ٹٲنٛگۍ زٕ تھٲوِن، تِم ٹٲنٛگۍ زٕ چھِ وٕنکٮ۪س دَفن۔ حضرت، اَکہِ کَتھِ ہُنٛد چھُ آسان بعضے شک، تہٕ اِنشاء اللہ الرحمن 10 کَتھٕ چھِ اَسہِ یوٚت برونٛہہ کُن یِوان۔ معراجٕچ آیہِ ذِکِر، مےٚ چھُ بوٗزمُت، أسۍ چھِ، مےٚ باسان، تنگ نظریہ چھُ اَسہِ۔ أسۍ چھِ وَنان، ہُہ چھُ بَٹہٕ، ہُہ چھُ ہیوٚنٛد، ہُہ چھُ سِکھ۔ مگر مےٚ چھُ بوٗزمُت، اَکھ بَٹٕنۍ اَکھ ٲس، سۄ ٲس پنٛنِس خانٛدارَس وَنان معراجٕچ دٔلیٖل۔ ٲسٕس وَنان، معراج ہسا کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُس، ہے، کِتھ پٲٹھۍ کَرِ؟ آسمانَس کَتہِ چھُ دروازٕ؟ کَپٲرۍ کھسہِ ہے سُہ؟ تہٕ اللہ تعالیٰ ہَن دیُتُس ہٲیِتھ، پَنٕنۍ بھگوانَن دیُتُس ہٲیِتھ، یہِ درٛاو، أمۍ کوٚر کۄلہِ منٛز سرٛان، أمِس بدلے صوٗرتھٕے۔ تہٕ أکۍ دۄبۍ أکۍ نی یہِ 12 ؤرِیَن پَنُن گَرٕ۔ نِکاح کوٚرُن تَس۔ نِکاح کوٚرُن أمِس سۭتۍ۔ 12 ؤرِیَن زاے 12 بَچہٕ أمِس۔ 12 وُہٕرۍ پیوٚو أمِس خیال، ہتا بہٕ کیٛاہ اوسُس، بہٕ کَتہِ آس، بہٕ کیٛاہ، یا بیٚیہِ واپَس أتھۍ دٔریاوَس منٛز کوٚرُن سرٛان، أمِس گٔے بیٚیہِ پَنٕنۍ صوٗرت۔ ییٚلہِ یہِ واپَس اوس، خانٛدارنہِ چھِ وَنان، "ژٕ گٔیَکھ سرٛان کٔرِتھ، ژٕ کیٛازِ آکھ اَڑٕ وَتے؟" دَپان، ژوٚٹ ٲس اَمہِ تایہِ پٮ۪ٹھ ترٛٲومٕژ تہٕ وُنہِ ٲس نہٕ یہِ اَکہِ لَرِ آمٕژ کِہیٖنۍ۔ دوٚپنَس، "ہے، ژٕ کیٛاہ وَنان، مے 12 ؤری، مے 12 پیٖن دِتۍ۔" دوٚپنَس، "ہے، ژٕ یورَے درٛاکھ، یہِ کیٛاہ چھَنہ وُنہِ سۄے ژوٚٹ؟" أمۍ وُچھ سۄے حالت برابر، سۄے تٲو، سۄے ژوٚٹ، سُے گَرٕ، سُے، مگر 12 ؤری ٲسِن اَتہِ دِتمٕتۍ۔ تہٕ بہرحال رجوع کوٚرُن پننِس پاک پروردگارس کُن کہِ مےٚ کیٛازِ گوٚو یہِ شک۔ گوٚو، اَتٮ۪تھ پَزِ نہٕ اَسہِ کٲنٛسہِ نِچہِ نظرِ وٕچھُن، ییٚتٮ۪تھ اَسہِ للہ عارفہ سٕنٛز ییٚتٮ۪تھ اَکھ ذِکِر بوٗز۔ تہٕ ییٚتٮ۪تھ أسۍ وَنان چھِ، ہسا چھِ، بلے، یَوٕ تہِ آیہِ کَتھ ہے، بَٹن ہِنٛدِس پٮ۪ٹھ کیٛازِ کَرو أسۍ یہِ؟ مُسلمان روٗد نہ کانٛہہ۔ مگر ییٚتٮ۪تھ تٔمۍ کلمٕچ تہِ چھےٚ ذِکِر کٔرمٕژ، ییٚتٮ۪تھ چھُ پَنُن حق پرٛٮ۪تھ کٲنٛسہِ آسہِ اِنشاء اللہ الرحمن دیُن۔ اَسہِ چھُ یہِ تنٛگ نظریہ کہِ ہُمۍ پوٚر کلمہٕ، ییٚمۍ پوٚر نہٕ کلمہٕ۔ تیٚلہِ چھا کلمہٕ یُتُے کہِ مسجدِ منٛز پَرو أسۍ تہٕ بَس یُتُے؟ تَتھ چھِ أسۍ وَنان پَتہٕ کوٗٹھۍ کلمہٕ۔ سُہ چھُ پَران دۄہَس منٛز ساسہِ لَٹہِ تہِ۔ مگر کلمہٕ چھےٚ دراصل شاید بدل کیٛاہ تھانٮ۪تھ کَتھ، بہٕ ہٮ۪کہٕ نہٕ اَتھ بارَس منٛز کَتھ کٔرِتھ کینٛہہ۔ تہٕ بہرحال، یہِ اوس اَکھ ڈٲلۍ اَکھ تُہٕنٛدِ خٲطرٕ، یُس زَن مولانا صٲبَن اوترٕ وَنیو کہِ 15 روزہ سفر، تہٕ اَسہِ بوٗز یہِ 15 دۄہَن کَتہِ ٲس لل۔ دراصل دیُت أمۍ یہِ غورَس تہِ ہٲوِتھ۔ دراصل اوس یہِ سانہِ خٲطرٕ۔ سٲرسٕے کایناتَس غور بَنیو بہانہٕ۔ غور بَنیو بہانہٕ۔ اَسہِ تہِ آیہِ برونٛہہ کُن، اَسہِ تہِ آو اَکھ سبق اَکھ کہِ اَسہِ کیٛاہ پَزِ اَمہِ منٛز، کِتھ پٲٹھۍ پَزِ اَسہِ ویوٗر تُلُن۔ بہرحال، کَتھ گژھِ زیٖٹھ۔ وٕنکٮ۪ن دِیِو اِجازت، اِنشاء اللہ الرحمن بیٚیہِ کُنہِ پروگرامَس منٛز کَرو تۄہہِ سۭتۍ بیٚیہِ تہِ مُلاقات۔ تُہۍ چھِو بوزان سون یہِ چینل۔ مےٚ چھِ لاسٹَس پٮ۪ٹھ اَکھ گُزٲرِش، سُہ گوٚو کہِ اَسہِ چھِ یِوان شِکایت یَتھ چینلہِ مُتعلِق۔ چینلہِ مُتعلِق کیٛاہ، ییٚمہِ ساتہٕ أسۍ یہِ پروگرام ترٛاوان چھِ یا جمعہُک پروگرام ترٛاوان چھِ، تہٕ اَتھ چھِ انگریٖزۍ کَتھ اَسہِ اَتٮ۪تھ یِوان۔ واریاہ چھِ کَران فون، پَتہٕ چھِ أسۍ تِمَن فونَس پٮ۪ٹھ سَمجھاوان کہِ تۄہہِ کیٛاہ چھُ کَرُن۔ ییٚتٮ۪تھ وَنہٕ بہٕ مِن جُملہٕ، اِنشاء اللہ تُہۍ بوٗزِو یہِ، اگر کٲنٛسہِ یہِ پرٛابلِم فونَس اَمہِ ساتہٕ گژھان چھےٚ، یعنی سون پروگرام لوگ تٔمۍ، اَتہِ چھُ انگریٖزی پٲٹھۍ یہِ کَتھ گژھان۔ سُہ کَرِ کٲم، پروگرام چلان چلان، یعنی پروگرام کَرِ سُہ یوٗٹیوٗبَس پٮ۪ٹھ آن، پَتہٕ دِ سُہ زیٖر اَتھ اونٛگجہِ سۭتۍ، اَتہِ کھسہِ اَتھ سیٹِنٛگ پٮ۪ٹھ کَنہِ، سیٹِنٛگ دِمو أسۍ زیٖر، سیٹِنٛگ منٛز نیرَن اَسہِ واریاہ آپشَن، اَکھ نیرِ آٹو ٹرٛیک، یَتھ لیکھِتھ آسہِ آٹو ٹرٛیک۔ آٹو ٹرٛیکَس ییٚلہِ أسۍ زیٖر دِمو، تَتہِ نیرَن لینٛگویج، اِنٛگلِش نیرِ، اُردو نیرِ، باقٕے نیرَن باقٕے زبانَن منٛز، تہٕ اَکھ نیرِ اَمہِ منٛزٕ اوریجنل اُردو یَتھ لیکھِتھ آسہِ، انگریٖزی پٲٹھۍ آسہِ سُہ لیکھِتھ اوریجنل اُردو۔ أتھۍ دِمو أسۍ زیٖر تہٕ اَسہِ اَتھ یی پَنٕنۍ آواز واپَس۔ نہ حظ، بشیر صٲب، یہِ وَن یِمَن دوٚیمہِ لَٹہِ، مےٚ تہِ آو نہٕ یہِ سَمٕجھ، دوٚیمہِ لَٹہِ وَنُکھ، سۄ چھُنہٕ یِمَن وَنُن بیٚیہِ۔ تہٕ حضرت مولانا صٲبَن ووٚن، أمِس تہِ چھُ منٛزٕ فون کران، یَتھ نہ حظ چھَنہٕ آواز یِوان کینٛہہ۔ عرض چھُم یِتھ پٲٹھۍ، ییٚمہِ ساتہٕ أسۍ یہِ پروگرام وٕچھو، یوٗٹیوٗبَس پٮ۪ٹھ کَرو أسۍ یہِ چینل آن، عرفان الحق، مولانا شیخ عبدالغنی بٹ صاحب چھُ اَتھ ناو۔ ییٚلہِ أسۍ آن کَرو، پروگرام کوٚر اَسہِ آن، اَتھ آیہِ اَتہِ یہِ پرٛابلِم، انگریٖزی آو، أسۍ دِمو اَمے ساتہٕ أتھۍ زیٖر، اَتہِ کھسہِ پٮ۪ٹھ کَنہِ سیٹِنٛگ۔ سیٹِنٛگ ییٚلہِ أسۍ زیٖر دِمو، سُہ چھُ سُہ گول ہیوٗ آسان، سیٹِنٛگ منٛز نیرَن آپشَن کینٛہہ، اَکھ نیرِ اَمہِ منٛزٕ آٹو ٹرٛیک۔ آٹو ٹرٛیکَس دِمو أسۍ زیٖر، اَتہِ نیرِ لینٛگویجِز، تَتھ منٛز نیرِ اِنٛگلِش، اُردو، باقٕے چیٖز، تہٕ اوریجنل اُردو نیرِ اَکھ آپشَن اَمہِ منٛزٕ۔ اَتھ آپشَنَس چھُ اَسہِ ٹَچ یوت کَرُن تہٕ پَنٕنۍ آواز یی اَتھ واپَس۔ یہِ چھِ تِہِنٛدِ خٲطرٕ، یِمَن کُنہِ ساتہٕ کینٛہہ پرٛابلِم گژھان چھےٚ۔ تہٕ تَمہِ پَتہٕ تہِ اگر نہٕ تۄہہِ یہِ سَمٕجھ یِیہِ، سون نمبر چھُ سِکریٖنَس پٮ۪ٹھ دِتھ، اَسہِ ٲسۍزیو تُہۍ فون کَران، أسۍ آسو تۄہہِ اَتھ منٛز سہایتا کَران۔ وٕنکٮ۪ن دِیِو اِجازت، کَتھ گٔے زیٖٹھ۔ السلام علیکم۔